ونسلم على سيدنا ومولانا محمد رسوله النبي الكريم الأمين المكين الرؤوف الرحيم مخبرا وآمرا. أما بعد، أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. كل نفس ذائقة الموت. صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. ذوی الاحتشام بزرگو، نوجوان ساتھیو اور سانیو محترم بھائیو، اولاً حمد باری تعالیٰ، تسبیحات، تمجیدات، تہلیلات، حمدس سۭتۍ بے شمار درود و سلام بذات اقدس خیر الانام جناب رسول اللہ صلی اللہ علیہ وسلم۔ درود و سلام پتہٕ سانیو محترم بزرگو اور سانیو محترم بھائیو، آز چھُ قٲضۍ باغ چہِ یتھ بستی اندر حضرت بابا عبداللہ ریشی صاحب رحمہ اللہ، یِم اللہ پاک سٕنٛدۍ پاک باز بندٕ چھِ، اللہ پاک سٕنٛدۍ خاص بندٕ چھِ، مرد حق چھِ، صالح بزرگ چھِ، اولیاء اللہ ہٕنٛدِس عظیم صفس منٛز چھِ۔ یِہُنٛدُے چھُ از یوم وصال، یتھ أسۍ ونان چھِ عرس مبارک۔ اللہ رب العزت کٔرِن اسہِ سارنٕے اولیاء اللہ ہٕنٛدِس روحٲنی توجہس امیدوار۔ اسہِ بنٲیِن اولیاء اللہ ہٕنٛدِس روحٲنی فیضانس شریک۔ اور یُس یِمو اکھ امنٕچ علم بلند کٔر، انسٲنیتٕچ علم بلند کٔر، محبتٕچ، آشتی ہٕنٛز علم بلند کٔر۔ اللہ پاک دِیِن اسہِ تہِ تٔتھۍ نقشِ قدمس پٮ۪ٹھ پکنُک توفیق۔ نفرت، حسد، کدورت، عناد، بغض، کینہٕ، اللہ رب العزت کٔرِن اِہِنٛدے توسل سانیو دِلو منٛز یِم بُرٕ خصائل دوٗر۔ أزچہِ یتھ مبارک مجلس منٛز کرو أسۍ بیان اہل اللہ زندہ ہوتے ہیں۔ سبحان اللہ۔ اولیاء اللہ، صالحین، مردان حق، فقراء زندہ ہوتے ہیں۔ دنیا سے پردہ فرمانے کے بعد اہل اللہ، اولیاء اللہ کیا ہوتے ہیں؟ زندہ۔ زندہ ہوتے ہیں۔ از کرو أسۍ أتھۍ عنوانس تحت یتھ مجلس منٛز اللہ رب العزت سٕنٛدِ توفیقہٕ سۭتۍ بیان کرنٕچ کوٗشش۔ اللہ رب العزت دِیِن مےٚ عٲجزس پوٚز وننُک توفیق، اسہِ سارنٕے دِیِن پوٚز بوزنُک، پوٚز سمجھنُک، پٔزِس پٮ۪ٹھ عمل کرنُک اور پوٚز بیٚیِس تام واتناونُک توفیق۔ اتھ موضوعس متعلق کرٕ بہٕ ابتداءً تُہنٛدِس خدمتس منٛز تمہید بیان۔ تمہِ پتہٕ کرو أسۍ انشاء اللہ الرحمن باضابطہ موضوعُک آغاز۔ انسان چھُ دۄن انسان چھُ دۄن عالمن ہُنٛد مجموعہ۔ کیٛاہ؟ تھٲیِو توجہ، تھٲیِو توجہ۔ غورٕ سان بوٗزِو، غورٕ سان سمجھِو، کوٗشش کٔرِو سمجھنٕچ۔ اللہ رب العزت دِیہِ پننہِ توفیق سۭتۍ امہِ نُقطُک فہم، سمجھ، انشاءاللہ۔ اطمینانس منٛز تھٲیِو تشریف اور اطمینانس منٛز کٔرِو کتھ سماعت۔ انسان چھُ دۄن عالمن ہُنٛد مجموعہ۔ انسان چھُ دۄن عالمن ہُنٛد مجموعہ۔ تۄہہِ چھا توجہ؟ بہٕ چھُس أکِس خاص تناظرس منٛز کلام کران، ورنہ چھُ انسان عالم اصغر، انسان چھُ خود پانس منٛز اکھ عالم۔ انسان چھُ خود پانس منٛز اکھ عالم۔ تہٕ لیکن بہٕ چھُس بیٚکِس تناظرس منٛز وٕنکیٚس کلام کران، تُہۍ کٔرِو سمجھنٕچ کوٗشش۔ مےٚ کوٚر عرض تُہنٛدِس خدمتس منٛز، میانیو بھائیو، انسان چھُ دۄن عالمن ہُنٛد مجموعہ۔ کیٛاہ؟ یعنی انسانس منٛز چھِ زٕ عالم۔ تۄہہِ چھا سمجھ یِوان؟ انسانس منٛز چھِ زٕ عالم۔ توجہ سان بوٗزِو۔ اکھ گوٚو عالم امر۔ There is no space. There is no time. نہ چھُ عالم امرس منٛز جگہ، نہ چھُ عالم امرس منٛز زمانہٕ۔ سبحان اللہ۔ تۄہہِ آیہِ نہٕ شاید کتھ سمجھ۔ عالمِ امر چھُ اکھ عالم۔ اتھ عالمس منٛز نہ چھُ جگہ، نہ چھُ اتھ عالمس منٛز زمانہٕ۔ یِتھ پٲٹھۍ ییٚتہِ چھُ صبح شام، عالمِ امرس منٛز نہ چھُ صبح، نہ چھُ شام۔ یِتھ پٲٹھۍ یتھ عالمِ ناسوتس منٛز چھِ جگہ، أسۍ سٲری چھِ وٕنکیٚس کُنہِ نتہٕ کُنہِ جگہس پٮ۪ٹھ بِہِتھ۔ عالمِ امرس منٛز چھُنہٕ جگہ کینٛہہ۔ کتھ آیا وۄنۍ سمجھ؟ اہن حظ۔ اہن حظ۔ بیٚیہِ کَرٕ بہٕ رِپیٖٹ۔ اِنسان چھُ دۄن عالمن ہُنٛد مجموعہ۔ یعنی اِنسانس منٛز چھُ دۄن عالمن ہُنٛد ظہوٗر۔ اکھ عالمِ امر، بیٛاکھ عالمِ خلق۔ عالمِ خلق گوٚو یہِ، یُس أسۍ أچھو چھِ وٕچھان۔ ییٚتہِ چھُنہٕ چیٖزس جگہ روٚس تہِ چھُنہٕ کانٛہہ چیٖز اور زمانہٕ روٚس تہِ چھُنہٕ کانٛہہ چیٖز۔ یہِ گوٚو عالمِ ناسوت، یہِ گوٚو عالمِ خلق۔ یتھ عالمس منٛز کانٛہہ چیٖز پٲدٕ یی کرنہٕ۔ أسۍ آیہِ پٲدٕ کرنہٕ کتھ عالمس منٛز؟ یتھ عالمس منٛز، عالمِ خلق۔ سمجھ آوا؟ اہن حظ۔ موسم چھُ بدلان کتھ عالمس منٛز؟ عالمِ خلق۔ انسان چھُ پٲدٕ گژھان، زٮ۪وان یا مران یا زٮ۪تھ، بچہٕ بنان، لڑکہٕ بنان، جوان بنان، بُڈٕ بنان، پتہٕ مران۔ کتھ عالمس منٛز؟ یہِ تبدیلی تہٕ یہِ تغیر تہٕ یہِ چینجنگ چھنہٕ عالمِ امرس منٛز کینٛہہ۔ یہِ چھُنہٕ تتھ عالمس منٛز کینٛہہ۔ سمجھ آوا؟ اہن حظ۔ تُہۍ دٔپِو وۄنۍ، اَسہِ یی نہ سمجھ یہِ عالم، سمجھ کتہِ یی؟ یہِ چھُ بوزُن۔ امہِ عالمُک ہیٚکہِ مُشاہدٕ گٔژھِتھ۔ کیٛاہ؟ مُشاہدٕ گٔژھِتھ۔ امے عالمُک مُشاہدٕ چھُ آسان یِمن بُزرگانِ دیٖن۔ سبحان اللہ۔ عالمِ امرُک۔ سمجھ آوا؟ اہن حظ۔ تُہۍ تھٲیِو یُتُے یاد، اِنسانس منٛز چھُ دۄن عالمن ہُنٛد ظہوٗر۔ عالمِ امر۔ عالمِ خلق۔ بولو، عالمِ خلق۔ خلق۔ بیٚیہِ کوٚر مےٚ مزید عرض، عالمِ امرس منٛز نہ چھُ جگہ، نہ چھُ زمانہٕ۔ اہن حظ۔ اہن حظ۔ انسانس منٛز چھُ نار۔ یہِ نار چھا عالمِ امرُک چیٖز کِنہٕ عالمِ خلقُک؟ عالمِ خلقُک۔ انسانس منٛز چھُ آب۔ یہِ آب چھا عالمِ امرُک چیٖز کِنہٕ عالمِ خلقُک؟ عالمِ خلقُک۔ انسانس منٛز چھِ خاک، میٚژ۔ یہِ خاک چھا عالمِ امرُک چیٖز کِنہٕ عالمِ خلقُک؟ انسانس منٛز چھُ واو۔ ژور عنصر، ژور عناصر، عناصر اربعہ۔ یہِ واو چھا عالمِ امرُک چیٖز کِنہٕ عالمِ خلقُک؟ وٕچھ سا، نار تہِ رٹان جگہ۔ چھا؟ اہن حظ۔ نارس تہِ وقت۔ دزِ تہِ، ژھٮ۪تہٕ تہِ گژھِ۔ جگہ تہِ چھس۔ گوٚو نارس تہِ جگہ تہِ تہٕ زمانہٕ تہِ۔ نہ حظ۔ بہٕ کَرٕ تۄہہِ سۭتۍ تِژھ علمی کتھ آسان طریقس منٛز، یہ طریقہ ہے شیخ الاسلام کا۔ پروفیسر ڈاکٹر محمد طاہر القادری، یہ انہی کا طریقہ ہے، جہاں پر مبلغین ان کی کتابیں پڑھ پڑھ کر خطابات کے فرائض انجام دیتے ہیں، وہاں پر اس عاجز نے عام لوگوں کو باریک نکتہ کس طرح سمجھانا ہے، یہ بھی ڈاکٹر صاحب سے سیکھا ہے۔ بہٕ کرٕ تۄہہِ اکھ لطیف نُکتہٕ بیان آسان طریٖقس منٛز۔ آب چھُ، آب تہِ چھُ رٹان جگہ۔ بے شک، بے شک۔ چھُنہ رٹان؟ جاے چھُنہ رٹان؟ اور آبس تہِ چھُ وقت تہٕ زمانہٕ۔ چھا؟ اہن حظ۔ گۄڈٕ اوس نہٕ آبٕے، پتہٕ آو آب، پتہٕ گوٚو بیٚیہِ آب۔ یِتھے پٲٹھۍ چھُ خاک، میٚژ، تتھ تہِ چھُ جگہ تہٕ زمانہٕ۔ بے شک۔ یِتھے پٲٹھۍ چھُ واو۔ کیٛاہ چھُ؟ واو۔ واوس تہِ چھُ زمانہٕ۔ اور واوس تہِ چھُ جگہ۔ جگہ بغٲر ما ہیٚکہِ واو روٗزِتھ؟ ہیٚکہِ حظ روٗزِتھ؟ نہ حظ۔ تۄہہِ چھا سمجھ یِوان؟ اہن حظ۔ یِم ژۄشوَے چیٖز یِم اِنسانَس منٛز چھِ، آب، خاک، واو، نار، ژۄشوَے چھِ عالمِ خلقٕکۍ۔ ژۄشوٕنی چھِ ابتدا تہِ، ژۄشوٕنی چھِ انتہا تہِ۔ ژۄشوٕنی چھُ آغاز تہِ، ژۄشوٕنی چھُ اختتام تہِ۔ بے شک۔ اہن حظ۔ نہ حظ۔ تۄہہِ چھا سمجھ یِوان؟ اہن حظ۔ یِمن ژورن چیٖزن ووٚتھ بُخار۔ پٲٹھۍ سمجھا بہٕ۔ کیٛاہ ووٚتھ؟ بُخار۔ آبس وۄتھان بھَپھ۔ سمندرس ییٚلہِ آفتابٕچ گرمی چھِ میلان، تۄہہِ چھا توجہ؟ اہن حظ۔ یِمو واٹر سائیکل پوٚرمُت آسہِ، تِمن آسہِ بہتر طریٖقس منٛز ذہنس منٛز کہِ کِتھ پٲٹھۍ چھُ پتہٕ امہِ ٹیمپریچر سۭتۍ اتھ سمندرس بھَپھ وۄتھان، لاوٕ بنان، اَبُر بنان، تہٕ پتہٕ روٗد پٮ۪وان۔ یِتھے پٲٹھۍ یِم ژور چیٖز چھِ کس منٛز؟ انسانس منٛز۔ کیٛاہ کیٛاہ؟ آب، خاک، واو تہٕ نار۔ یِم ژور چیٖز ییٚلہِ رلے، یِمن ووٚتھ بُخار۔ کیٛاہ ووٚتھ؟ بُخار۔ ریفرنس بوٗزِو۔ دیوبندی عالم اوس مفتی اعظم پاکستان مفتی شفیع عثمانی صٲب۔ تٔمۍ سٕنٛز چھِ قرآنٕچ تفسیٖر معارف القرآن ٲٹھن جلدن منٛز، تتھ منٛز تہِ چھُ یہِ درٕج۔ اور از برونٛٹھ چھِ 300 ؤری شاہ ولی اللہ محدث دہلوی علیہ رحمہ، امام الہند، مسند الہند، تِہنٛدۍ شاگرد حضرت ثناء اللہ مجددی عثمانی پانی پتی علیہ رحمہ، تِہنٛز چھِ التفسیر المظہری، تتھ منٛز تہِ چھُ یہِ درٕج۔ اہن حظ۔ فرماوان، یِمن ژورن چیٖزن ییٚلہِ بُخار ووٚتھ، أتھۍ بُخارس بنیو چیٖز اکھ، تٔتھۍ چھِ ونان نفس۔ سبحان اللہ۔ تتھ چھِ ونان نفس۔ نِندٕر ما کھٔژ؟ نہ حظ۔ تتھ کیٛاہ ونان؟ نفس۔ گوٚو، نفس گوٚو نہٕ کھیوٚن چیوٚن کینٛہہ۔ یُس یہِ کھیوٚن چیوٚن چھُ، یہِ چھُ تمہِ نفسُک تقاضہٕ، تمہِ نفسٕچ نیٖڈ، تمہِ نفسٕچ ضروٗرت۔ کھیوٚن چیوٚن گوٚو نہٕ نفس۔ کینٛہہ۔ اہن حظ۔ أتھۍ نفسس ووٚن علمدارن رحمت اللہ تعالی علیہ، نفسی کوٚڑُس أتی أتی۔ نفسی کوٚرُس پشیمان۔ نفس چھُے مدہوش، ہانکل ژٹی، یِمو روٚٹ نفس، تِم وٲتۍ لامکان۔ سبحان اللہ۔ نفس چھُے ونُک اغزلُے۔ نیرس نہٕ پٔٹ کٔٹ منزلٕے، یٔمۍ اوٚنُے تہٕ گجہِ زولٕے، تٔمی شرعِ محمد پولٕے۔ صلی اللہ علیہ وسلم۔ أتھۍ نفسس متعلق کیٛاہ فرموو بایزید بسطامی علیہ رحمہ؟ فرمووُکھ، تُہۍ چھِوا ییٚتۍ؟ لا تغفل عن النفس حتى انتهيت في المعرفة۔ فرمان بایزید بسطامی علیہ رحمہ، امہِ سلوک چہِ وتہِ ہُنٛد مٲہِر، سالکینن ہُنٛد استاد، ولی الاولیاء، فرماوان، یوٚدوَے ژےٚ معرفت پہچان کٲمل تہِ گژھی، معرفت واتی انتہٲیی درجس پٮ۪ٹھ تہِ، تیٚلہِ تہِ گژھِ نہٕ امہِ نفسہٕ نِش غٲفِل کینٛہہ۔ یعنی یوٚدوَے ولی تہِ بنکھ، یوٚدوَے فقیٖرِ خۄدا تہِ بنکھ، تیٚلہِ تہِ روٗزِ نہٕ نفسہٕ کہِ زالہٕ نِش غٲفِل کینٛہہ۔ أتھۍ نفسس ووٚن قرآنِ مجیدن، إن النفس لأمارة بالسوء۔ بے شک ہسا چھُ نفسِ امارہ۔ امارہ گوٚو پلان، امارہ گوٚو ڈیمانڈ کرن وول۔ بے شک ہسا چھُ نفس ڈیمانڈ کران بُرٲیین ہٕنٛز، گۄناہن ہٕنٛز، گُستٲخین ہٕنٛز، غلطین ہٕنٛز، نافرمٲنین ہٕنٛز، حرام کٲری ہٕنٛز، بدکٲری ہٕنٛز۔ تَلہ میانہِ بُزرگہٕ، میانہِ جوانہٕ، توجہ تھاو، زٕ وَندَے، یہِ کُس کران ڈیمانڈ؟ نفس۔ وَن زٕ وَندَے کُس؟ نفس۔ نفس کران ڈیمانڈ۔ نفس کران ڈیمانڈ۔ سيدنا محمد وبارك وسلم. امام ابن جوزی بڑِ پٲرِو رحمہ اللہ، 900 ؤری برونٛٹھ محدث۔ تِمو چھِ لیٚچھمٕژ کِتاب ذم الہویٰ۔ ہوا چھِ وَنان خٲہِش، نفسٕچ خٲہِش۔ ذم گوٚو گۄناہ۔ فرماوان ذم الہویٰ، خواہش کا گناہ۔ خواہش کا گناہ۔ یہِ چھُ اَتھ کِتابہِ ناو۔ أتھۍ کِتابہِ منٛز چھِ یِم لیکھان، فرماوان، فرموو سیدنا سلیمان علی نبینا علیہ الصلوۃ والسلام۔ ییٚتہِ شیخ الاسلام ڈاکٹر محمد طاہر القادریو تجدید کٔر، مجدد بٔنِتھ آے تِم اللہ پاک سٕنٛدِ یژھنہٕ سۭتۍ۔ ہر رنگہٕ ییٚتہِ تِمو تجدید کٔر، تتہِ کٔر تِمو تجدید تصوف کِس رنگس منٛز۔ اتھ چیٖزس تہِ کہِ کرامات یوت مہٕ کٔرِو بیان کینٛہہ، اولیاء اللہ ہُنٛد نقشِ قدم تہِ کٔرِو بیان۔ سبحان اللہ۔ اس لیے تھاوو أسۍ توجہ، یِہوٚے چھِ یِمن بُزرگانِ دیٖنن ہٕنٛز وَتھ۔ فرماوان سلیمان علیہ السلام، اگر اکھ شخص، اکھ جوان أکِس مُلکس فتح کرِ، اکھ مُلک چھُ کٲفرن ہٕنٛدِس قبضس منٛز، کٲفرن ہٕنٛدِس تسلطس منٛز، یورٕ درٛاو تنہا اکھ جوان مرد مجاہد، مسلمان، مرد حق، أمۍ کوٚر یہِ مُلک تنہا فتح۔ فرماوان، أمۍ سٕنٛدِ کھۄتہٕ تھوٚد فاتح، أمۍ سٕنٛدِ کھۄتہٕ تھوٚد فتح کرن وول چھُ سُہ جوان، ییٚمۍ نفسس پٮ۪ٹھ فتح کٔر۔ سبحان اللہ۔ کیٛازِ؟ نفسس مقابل مُلک فتح کرُن چھُ سہل، تیوٗتاہ مُشکل چھُ نفس فتح کرُن۔ فرموو جناب رسول اللہ صلی اللہ علیہ وسلم۔ نہ حض۔ یہِ چھُ أتھۍ ذم الہواہس منٛز مےٚ پوٚرمُت یہِ حدیث پاک۔ فرموو آقا علیہ الصلوۃ والسلام، فرموو، لا یؤمن احدکم، تم میں سے تب تک کوئی کامل ایمان نہیں پا سکتا، حتى يكون هواه تبعا لما جئت به۔ فرموو آقا علیہ الصلوۃ والسلام، توٚتام ہیٚکہِ نہٕ کٲمل مؤمن بٔنِتھ کانٛہہ، یوٚتام نہٕ پننہِ نفسٕچ خٲہِش سُہ شخص تتھ تابع کرِ، یہِ بہٕ ہٮ۪تھ آس۔ یعنی شریعت، قرآن، سنت، دین متین، اسلام۔ اہن حض۔ بزرگو، جواب دِیِو۔ اہن حض۔ سمجھ چھا یِوان؟ اہن حض۔ یہِ کٔر مےٚ نفسٕچ کتھ۔ کٔژ عنصر، کٔژ عناصر چھِ انسانس منٛز؟ ژور۔ عالمِ خلق۔ شاباش، عالمِ۔ تَس زُبان منٛزٕے گاش منٛزٕے کیٛاہ کیٛاہ؟ آب، نار، خاک تہٕ واو۔ یِم ژور ییٚلہِ رَلے تہٕ اَتہِ کیٛاہ بنیو؟ بُخار۔ بُخار۔ بُخارس کیٛاہ بنیو؟ یہِ چھُ لیکھان شاہ ولی اللہ محدث دہلوی تہِ رحمت اللہ تعالیٰ علیہ، حجت اللہ البالغہ چھِ یِہٕنٛز کتاب تتھ اندر۔ یتھ ابو الحسن علی میاں ندوی صٲبن ووٚن، دوٚپُن، حجت اللہ البالغہ چھِ شاہ صٲبٕنۍ کتاب، یہِ چھُ نبی سٕنٛدیو معجزو منٛز اکھ معجزٕ۔ سبحان اللہ۔ ابو الحسن علی میاں ندوی لیکھان شاہ صٲبنہِ اتھ کتابہِ متعلق۔ اتھ منٛز تہِ چھِ یِہے تفصیٖل۔ تُہۍ چھِوا ییٚتۍ؟ اہن حض۔ وۄنۍ کرٕ بہٕ تۄہہِ سوال۔ یِم مےٚ تۄہہِ ژور چیٖز وۄنۍ اِنسانَس منٛز چھُ، نار، آب، خاک، واو، تَتھ بَنیو بُخار، بُخارَس بَنیو نفس۔ وۄنۍ کرٕ بہٕ تۄہہِ سوال، اِنسان چھا یُتُے کِنہٕ اَمہِ علاوٕ چھُ کینٛہہ؟ جواب چھُنہ؟ جواب چھُنہ؟ نہ حض۔ جواب بوٗزِو۔ یہِ مےٚ بیان کوٚر نا، یِم چیٖز۔ یہِ چھُنہٕ اِنسان، اِنسان چھُ بدل کُس تام۔ آیا کتھ سمجھ؟ اہن حض۔ یُس تُہۍ ونان چھِو نا، موٗد، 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 مرن ورن چھُنہٕ کانٛہہ۔ مرنُک مطلب گوٚو نہٕ فنا گژھُن۔ شک۔ اہن حض۔ ہے، تۄہہِ کتھ ؤنِو؟ نہ حض۔ ہے، بہٕ وَنہٕ تۄہہِ مثال۔ پیٹرول بوتل اکھ تھٲیِو تُہۍ فریزرس منٛز۔ تُہۍ تھٲیِو توجہ، تُہۍ تھٲیِو توجہ۔ پیٹرول اکھ بوتل تھٲیِو تُہۍ فریزرس منٛز۔ مےٚ گژھان ڈسٹرب، مےٚ چھُ ڈِوایڈ گژھان پتہٕ توجہ، تُہۍ تھٲیِو توجہ۔ اہن حض۔ پیٹرول اکھ بوتل تھٲیِو تُہۍ کتھ منٛز؟ فریزرس منٛز۔ امہِ پتہٕ کٔڑِو 3 گھنٹہٕ، 4 گھنٹہٕ، 5 گھنٹہٕ بعد نٮ۪بر۔ یہِ کیٛاہ آسہِ؟ شیٖشہٕ کَتُر۔ شیٖشہٕ ماز۔ پیٹرول بوتل کیٛاہ آسہِ؟ شیٖشہٕ ماز۔ شیٖن آسہِ نا گٔمٕژ؟ آسہِ نا گٔمٕژ؟ بہٕ زَن وَنہٕ، بہٕ زَن وَنہٕ شاہ نواز صٲبَس، شاہ نواز صٲبہ، یَتھ منٛز نار، یَتھ منٛز نار، یَتھ منٛز نار۔ مانہِ؟ یہِ دَپہِ، نہ حض، یہِ چھُ یَکھ، یہِ چھُ تُرُن، اَتھ نَے چھُ اَتھ وَنان لاگُنُے۔ تُہۍ کیٛاہ وَنان اَتھ منٛز چھُ نار؟ بہٕ چھُس دَپان، یُس یہِ فریزرَس منٛز روٗز 5 گھنٹَن بوتل، تَمہِ کہِ اثرٕ سۭتۍ گٔے یہِ تُرٕنۍ۔ مگر یۄس اَتھ زالنٕچ خٲصیت چھِ، سۄ چھِ اَتھ منٛز پوٗشیٖدٕ۔ بے شک۔ کیٛاہ چھِ؟ پوٗشیٖدٕ۔ گوٚو، تَتھ وَنو نہٕ زٲیِل گژھُن کینٛہہ۔ نار زالنُک پیٹرولُک طاقت چھُنہٕ ختم گوٚمُت، بلکہِ چھُ سُہ پوٗشیٖدٕ روٗدمُت۔ بے شک۔ کیٛاہ روٗدمُت؟ پوشیٖدٕ۔ پوشیٖدٕ چیٖزس چھِ ونان مستوٗر۔ مستوٗر۔ کیٛاہ چھِ ونان؟ مستوٗر۔ یُس چیٖز مِٹہِ، تتھ چھِ ونان زٲیِل گژھُن۔ کیٛاہ گژھُن؟ یِتھ پٲٹھۍ پیٹرول بوتل فریزر منٛز کڑو تہٕ تتھ آسہِ نیٚبرۍ کِنۍ یَکھ بنیومُت۔ تہٕ نار چھُ تتھ منٛز پوشیٖدٕ۔ اہن حظ۔ یِتھے پٲٹھۍ چھِ حضرت بابا عبداللہ ریشی صٲبس نیٚبرۍ کِنۍ قبرِ شریف بنٲیِتھ، أمۍ سُنٛد حیات چھُ أنٛدرۍ کِنۍ پوشیٖدٕ۔ سۄ چھِ پوشیٖدٕ، سۄ چھِ مستوٗر۔ کیٛاہ چھِ؟ مستوٗر۔ أسۍ واتو نہٕ توٚتُے، اَسہِ چھُنہٕ حیاتی کرنی ہٕنٛز بیان۔ اہن حظ۔ اہل اللہ مرنے کے بعد زندہ ہوتے ہیں۔ اولیاء اللہ دنیا سے چلے جانے کے بعد زندہ ہوتے ہیں۔ کتھ سمجھو۔ نفسس تام وٲتۍ أسۍ۔ اہن حظ۔ یہِ گوٚو انسانس منٛز عالمِ خلق۔ عالمِ خلق۔ بوٗزِو وۄنۍ عالمِ امر۔ عالمِ امرٕکۍ تھٲینس اتھ وجوٗدس منٛز پانٛژھ چیٖز۔ کٔژ؟ پانٛژھ چیٖز۔ نمبر 1 تھوونس دِل۔ یُتھ نہٕ تۄہہِ منٛز وۄنۍ کانٛہہ یہِ دِل، فزیکل ہارٹ، یُس یہِ یتھ یہِ آرٹِکلز وینٹرکلز خانہٕ چھِ أنٛدرٕ بنٲیِتھ، نہ، یہِ دِل نہٕ۔ امام غزالی چھُ گریٹ فلاسفر۔ ییٚمِس وننہٕ آو حجت الاسلام، تٔمۍ چھُ احیاء العلوم الدینس منٛز لیوٗکھمُت، سُہ دِل یُس عالمِ امرُک چھُ، سُہ چھُنہٕ یہِ کینٛہہ۔ سُہ چھُنہٕ یہِ کینٛہہ، یہِ دِل۔ تُہۍ چھِوا ییٚتہِ؟ اہن حظ۔ سُہ چھُنہٕ یہِ دِل کینٛہہ۔ سُہ چھُنہٕ یہِ دِل کینٛہہ۔ بلکہِ ہسا چھُ سُہ لطیفے ربانی، لطیفے نورانی۔ أسۍ نہ سا ہٮ۪کو نہٕ تَمہِ کِس سِرس پردٕ تُلِتھ کینٛہہ، کیٛازِ تَتھ ہسا تھوٚو تاجدارن تہِ پردے۔ کُس لیکھان؟ امام غزالی۔ کیا بولو؟ امام غزالی۔ دِل وارٕ سمجھو۔ بہٕ دِمہٕ تۄہہِ مثال، اَدٕ یی تۄہہِ سمجھ۔ کٲنٛسہِ چھُ آسان ہارٹس تکلیف، دِلُک دود آسان کٲنٛسہِ، خدایا بیمار نِش۔ ییٚمِس دِلس آسہِ سرجری کٔرِتھ، ہارٹس آسہِ سرجری کٔرِتھ۔ اہن حظ۔ تٔمِس ہٮ۪کو أسۍ ؤنِتھ، أمِس چھُ دِل کمزور، أمِس چھُ ایمان تہِ کمزور؟ نہ، نہ۔ نہ۔ ما ہٮ۪کوس ؤنِتھ۔ نہ۔ ایمان کتھ منٛز؟ دِلس منٛز۔ ؤنِو بڑِ۔ دِلس منٛز۔ اگر یتھ دِلس منٛز ایمان آسہِ ہا، یتھ سرجری آیہِ کرنہٕ، بے شک۔ أسۍ دپہو، یہِ دِل گوٚو کمزور، ایمان تہِ گوٚو کمزور۔ ونہا نا؟ ژےٚ کھٔژ وۄنۍ نِندٕر؟ نہ حظ۔ رلان ٲسِو، رلان۔ بہٕ تۄہہِ بوے چھُسو، بہٕ تۄہہِ بڈگامہِ کٮ۪ن نوکر چھُس۔ وۄنۍ تِمن دۄہن دِژوم نہٕ جاے ییٚتہِ کینٛہہ، مجبوٗر گوس اسلام آباد گژھنہٕ خٲطرٕ۔ مےٚ چھِ پوٗرٕ اُمید انشاءاللہ، یُس مےٚ دستگیٖر سٕنٛدِس آسنس پٮ۪ٹھ چھَنہ نظر، مےٚ چھِ پوٗرٕ اُمید انشاءاللہ گژھِ امنُک مرکز بڈگٲمِس منٛز تہِ اَسہِ کھڑا۔ انشاءاللہ۔ مگر وقت، مگر وقت، وقت۔ اللہ اکبر۔ تٔمی کوٚرُن عرض، رلان ٲسِو، کتھ ٲسِو سمجھان۔ پنُن عقیدٕ گژھِ سیٖنہٕ وٲیِتھ بیان کرُن۔ بے شک۔ مگر بیٚیِس گژھِ نہٕ کٲفِر وَنُن کینٛہہ۔ بیٚیِس گژھِ نہٕ مُشرِک وَنُن کینٛہہ۔ بیٚیِس گژھِ نہٕ ہنٛگہٕ منٛگہٕ گُستاخِ رسول وَنُن کینٛہہ۔ البتہ گژھِ پنُن عقیدٕ سیٖنہٕ وٲیِتھ بیان کرُن۔ کٲنٛسہِ چھُ دِلس آسان وال ترٲیِتھ۔ اہن حظ۔ تَمیُک مطلب گوٚو، أسۍ دَپو أمِس چھُ ایمان کمزور۔ نہ حظ۔ گوٚو ایٖمانٕچ جاے چھُنہٕ یہِ دِل۔ سُہ دِل چھُ عالمِ امرُک چیٖز۔ سبحان اللہ۔ کیٛاہ چھُ؟ عالمِ امرُک چیٖز۔ تٔتھۍ دِلس چھِ واریاہ قٕسم۔ آ، چونکہ مےٚ چھُنہٕ وٕنکیٚس دِل موضوع کینٛہہ، یہِ بنہِ نتہٕ الگ موضوع ییٚتٮ۪ن۔ تُہۍ بوٗزِو، بہٕ دِمہٕ کینٛہہ مثال، قرآنِ مجیدٕکۍ آیات پرٕ بہٕ۔ قرآن چھُ ونان، فی قلوبہم مرض، یِہنٛدِس دِلس منٛز چھُ دود۔ سبحان اللہ۔ خدایا، یہِ چھُ عبداللہ بن ابی وتہِ پکان سیوٚد۔ یہِ کھٮ۪وان، یہِ چٮ۪وان، یہِ کتھٕ کران، یہِ پکان، یہِ کاروبار کران، أمِس چھُ دِلس دود۔ گوٚو، سُہ چھُنہٕ یہِ دِل کینٛہہ، سُہ چھُ روحٲنی۔ بے شک۔ تھٲیِو نظر، قرآن دپان، أَوَمَنْ كَانَ مَيْتًا فَأَحْيَيْنَاهُ وَجَعَلْنَا لَهُ نُورًا يَمْشِي بِهِ فِي النَّاسِ۔ یہِ ہسا اوس یہِ دِل موٗدمُت، پتہٕ ہسا کوٚر اَسہِ زِندٕ۔ کامن سینس پوینٹ چھُ، اگر یہِ دِل مَرِ، اِنسان بچا؟ نہ حض۔ خۄدا دَپان، ییٚتھۍ عالمس منٛز اوس یِوان یہِ دِل موٗدمُت أمِس شخصس، پتہٕ کوٚرُس زِندٕ۔ موٗدمُت اوسُس کُفرٕ سۭتۍ، زِندٕ کوٚرُس ایٖمانہٕ سۭتۍ۔ وٕچھوا یہِ؟ پتہٕ ہسا کوٚرُس یہِ دِل منور، یعنی اتھ منٛز ترٛووُس نوٗر۔ پتہٕ نہٕ یُتُے کینٛہہ، پتہٕ بنوو أمۍ سُنٛد دِل اَسہِ منور، وۄنۍ چھُ یہِ نوٗر باقین بٲگراوان تہِ۔ سبحان اللہ۔ وۄنۍ چھُ یہِ نوٗر باقین بٲگراوان۔ مٔنٛزۍ کر عرض۔ گوٚو حضرت بابا عبداللہ ریشی صٲب علیہ رحمہ، یِم چھِنہٕ پانے یوت نوٗرٕ بٔرِتھ کینٛہہ، بلکہِ چھِ یِم نوٗر باقین بٲگراوان تہِ۔ قرآن ونان، یِم چھِ نوٗر بٲگراوان، یِم چھِ منور تہِ بنان پتہٕ۔ اہن حض۔ سمجھ آوا؟ اہن حض۔ تھٲیِو نظر بیٛاکھ دِل۔ تھٲیِو نظر۔ إن في ذلك لذكرى لمن كان قلبه أو ألقى السمع وهو شهيد۔ سبحان اللہ۔ قرآن دپان بیٛاکھ دِل چھُ وُچھان تہِ تہٕ بوزان تہِ۔ سبحان اللہ۔ کیٛاہ؟ وُچھان تہِ تہٕ بوزان تہِ۔ یہِ دِل چھا وُچھان؟ نہ حض۔ کتھ کٔرِو۔ نہ حض۔ یہِ دِل چھا بوزان؟ نہ حض۔ وۄنۍ چھُنا یہِ بدل۔ بدل۔ بے شک۔ اہن حض۔ سمجھ آوا؟ اہن حض۔ تُہۍ دٔپِو، مولوی صٲب، اَسہِ سمجھاو، اَسہِ تہِ چھُ بوٗزمُتُے زانٛہہ۔ یارا، بہٕ کیٛاہ سمجھاوو؟ یہِ چھُنہٕ زبٲنۍ سۭتۍ یِوان کنس منٛز ترٛاونہٕ یہِ علم کینٛہہ۔ یہِ علم چھُ یِوان دِلہٕ منٛز ترٛاونہٕ، دِلس منٛز۔ یہِ علم چھُ یِوان دِلہٕ منٛز ترٛاونہٕ۔ دِلس منٛز۔ اَمے علمٕکۍ وٲرِث کیٛاہ بنٲوۍ پروردگارن؟ حضرت بابا عبداللہ ریشی صاحب رحمۃ اللہ علیہ۔ کتھ سمجھزیو۔ عالمِ خلقٕکۍ آیہِ انسان سٕنٛدِس وجوٗدس منٛز کٔژ چیٖز؟ آب، نار، خاک، واو۔ تتھ کیٛاہ بنیو؟ بُخارس کیٛاہ بنیو؟ تُہۍ چھِوا ییٚتہِ؟ عالمِ امرٕکۍ کٔژ چیٖز؟ پانٛژھ۔ گۄڈٕنیُک دِل۔ دِل۔ سمجھ آوا؟ دوٚیِم روح۔ کٔژ گٔے؟ زٕ۔ روح کیٛاہ گوٚو؟ امام مناوی لیکھان، صاحب فیض القدیر، مصر، محدث علیہ الرحمہ، فرماوان، علماء کرامو کٔرۍ 1000 اقوال بیان، 1000 اقوال کھۄتہٕ زیادٕ اقوال کٔرۍ علماء بیان۔ اگر أسۍ پرو علماءن ہٕنٛدۍ اقوال، 1000 رایہِ چھُ علماءن ہٕنٛز روح کیٛاہ گوٚو۔ سبحان اللہ۔ اکھ قول چھُ روح گوٚو یہِ، بیٛاکھ قول چھُ روح گوٚو یہِ، بیٛاکھ قول چھُ روح گوٚو یہِ۔ ہے، نِندٕر ما کھٔژ؟ نہ حض۔ تُہۍ چھِوا ییٚتۍ؟ اہن حض۔ قاضی ثناء اللہ پانی پتی مجددی عثمانی علیہ رحمہ لیکھان، فرماوان، یہِ روح چھُ یِوان اَتھِ اہل اللہن تہٕ اولیاء اللہن بنظرِ کشفی۔ سبحان اللہ۔ اللہ اکبر۔ بنظرِ کشفی چھُ یِوان یہِ اہل اللہن تہٕ اولیاء اللہن صوفیان اَتھِ۔ کُس؟ روح۔ فرماوان، یِم چھِ اَمہِ روحُک مقام وُچھان عرشِ مجیدِ پٮ۪ٹھۍ کِنۍ۔ اہن حض۔ بہٕ چھُس نہٕ وَنان تۄہہِ، تُہۍ دِیِو مےٚ داد۔ بہٕ چھُس دَپان تۄہہِ، کَتھ آیوا سَمجھ؟ اہن حض۔ روح، روح۔ اکھ گوٚو دِل، بیٛاکھ کیٛاہ گوٚو؟ بیٛاکھ گوٚو سِر۔ کیٛاہ گوٚو؟ سِر۔ کٔژ گٔے؟ ترٛےٚ۔ بیٛاکھ گوٚو خفی۔ کیٛاہ گوٚو؟ خفی۔ بیٛاکھ گوٚو اخفا۔ کیٛاہ گوٚو؟ اخفا۔ کٔژ گٔے؟ پانٛژھ۔ یِم چھا عالمِ خلقٕکۍ کِنہٕ عالمِ امرٕکۍ؟ عالمِ امرٕکۍ۔ وَن بَڑِ۔ عالمِ امرٕکۍ۔ ابتدا عالمِ خلقس، انتہا عالمِ خلقس، آغاز عالمِ خلقس، اختتام عالمِ خلقس۔ تُہۍ چھِوا ییٚتۍ؟ جگہ کتھ عالمس منٛز؟ عالمِ خلقس منٛز۔ وقت زمانہٕ کتھ عالمس منٛز؟ عالمِ خلقس منٛز۔ کھٔژوٕ نِندٕر؟ نہ حض۔ کتھ کٔرِو؟ عالمِ خلقس۔ عالمِ امرس منٛز نہٕ جگہ، عالمِ امرس منٛز نہٕ زمانہٕ، عالمِ امرس منٛز نہٕ ابتدا تہٕ انتہا، عالمِ امرس منٛز نہٕ آغاز تہٕ اختتام۔ تہٕ قٲضۍ باد کیو بوٗزِو، دِلس تھٲیِو نقش کٔرِتھ۔ خداین ووٚن نہٕ قرآنس منٛز کُنہِ جایہِ روحس چھُ مرُن۔ سبحان اللہ۔ کاش تۄہہِ میٲنۍ کتھ سمجھ۔ غور کٔرِو، أتھۍ پٮ۪ٹھ یُس یہِ أڑِس گھنٹس پٮ۪ٹھٕے اَسہِ گفتگو کوٚر، اَمیُک نتیٖجہٕ نیرِ وۄنۍ۔ فاروق صٲب، تۄہہِ سۭتۍ چھُ مولوی صٲب تہِ۔ مولوی صٲب، أنِو برونٛٹھ کُن تشریٖف۔ سایڈس، سایڈس۔ بزرگو، بھائیو، دوستو، نوجوان ساتھیو، نِندٕر ما کھٔژ؟ نہ حض۔ اطمینانس منٛز چھِوا؟ اہن حض۔ کتھ چھا سمجھان؟ اہن حض۔ کتھ چھِوا بوزان؟ اہن حض۔ خداین ووٚن، "کل نفس ذائقۃ الموت۔" بے شک۔ تلا سمجھ یِنو۔ اہن حض۔ خداین ووٚن، پرٛٮ۪تھ کُنہِ نفسس چھُ موتُک مزٕ چکھُن۔ خداین کتہِ ووٚن، پرٛٮ۪تھ کُنہِ روحس چھُ موتُک مزٕ چکھُن؟ بے شک، بے شک۔ نفس گوٚو اکھ، روح گوٚو بیٛاکھ۔ خداین ووٚن، "کل نفس ذائقۃ الموت"، پرٛٮ۪تھ أکِس نفسس چھُ موتُک مزٕ چکھُن۔ خداین ووٚن نہٕ روحس چھُ موتُک مزٕ چکھُن کینٛہہ، ریاض صٲب توجہ۔ خداین ووٚن، "قل الروح من امر ربی"، روح عالم خلق کی چیز نہیں ہے، روح کے لیے جگہ نہیں ہے، روح کے لیے زمانہ نہیں ہے، روح کے لیے ابتدا و انتہا نہیں ہے، روح کے لیے آغاز کتھ کرو۔ نفس چھُیی نہٕ انسان، انسان کتہِ موٗد؟ بے شک۔ اہن حظ۔ اہن حظ۔ خبر تۄہہِ آیوا کتھ سمجھ؟ ہے، تۄہہِ آیوا کتھ سمجھ؟ اہن حظ۔ أتھۍ نفسس چھِ ونان، وۄنۍ اگر کانٛہہ ونی نا، ہے، مولوی صٲبن کٔرٕے غلط بیٲنی، أمۍ کوٚر مِس انٹرپرٹ، مِس انٹرپریٹیشن۔ أمۍ واتنوو نہٕ صحیح تۄہہِ تام کینٛہہ، أمۍ کوٚر نہٕ صحیح کنوے کینٛہہ، صحیح ڈیلیور کینٛہہ۔ تُہۍ دٔپِوس کیٛازِ؟ سُہ دَپہِ، ہے، ژٕ وٕچھ سا، ژٕ پَر سا ترجمہٕ، پرٛٮ۪تھ کانٛہہ چھُنہ لیکھان روح، نفس دٔپِتھ گوٚو روح۔ دَپُس، ہاں، نفس دٔپِتھ گوٚو روح، مگر روحس چھِ زٕ قٕسم۔ سبحان اللہ۔ کٔژ قٕسم؟ اکھ گوٚو روحِ حیوانی، بیٛاکھ گوٚو روحِ انسانی۔ روحِ حیوانی ونان ہُتھ نفسس، روحِ انسانی ونان عالمِ امرٕ کِس روحس، روحِ کثیف ونان أتھۍ نفسس، روحِ لطیف ونان عالمِ امرٕ کِس روحس۔ تو یاد رکھو میرے بھائیو، ییٚلہِ ماجہِ چھُ آسان انسان زٮ۪نَے، یہِ روح کتہِ آسان؟ وذكرهم بأيام الله۔ سورہ ابراہیم۔ یا رسول اللہ، یِمن قٲضۍ باغ کٮ۪ن پاو حض میٲنۍ دۄہ یاد۔ سبحان اللہ۔ یِمن پاو میٲنۍ دۄہ یاد۔ أسۍ دَپو شاہ نواز صٲب خۄدایہِ، ؤریَس چھِ 360 یا 65 دۄہ، تِم چھِ 360 وَے 65 وَے چٲنی دۄہ۔ اَسے چھِ چٲنۍ دۄہ یادٕے۔ چھِنہ سٲری دۄہ خۄداے سٕنٛدۍ۔ مگر سر الاسرار چھِ کِتاب، فیما یحتاج الیہ الابرار۔ کِتابہِ ناو لیکھن وول شاہِ جیلان۔ سبحان اللہ۔ شاہِ جیلان لیکھان اتھ منٛز، اتھ آیتس تلہٕ کنہِ، آیتہٕ کِس حصس تلہٕ کنہِ فرماوان، انسانہ تلے یاد پاو، یاد چھُ یِوان تٔمِس پاونہٕ ییٚمِس مٔشِتھ آسہِ گوٚمُت۔ دَپُس، میانہِ دستگیٖر، مےٚ کیٛاہ مٔشِتھ گوٚمُت؟ فرماوان، ژےٚ چھُے مٔشِتھ گوٚمُت، ژےٚ چھُتھ کینٛہہ وقت گُزورمُت خۄدایس نِش۔ سبحان اللہ۔ ژےٚ چھُتھ کینٛہہ وقت گُزورمُت خۄدایس نِش۔ ییٚتہِ تٔمۍ کرِ ژےٚ سۭتۍ کتھ تہٕ ژےٚ کرِ تٔمِس سۭتۍ کتھ، الست بربکم قالوا۔ تٔمۍ ہیوٚت نَے وعدٕ اقرار، تٔمۍ ہیوٚت نَے عہد پیمان، ژےٚ چھَتھ تٔمِس سۭتۍ کتھ کٔرمٕژ تہٕ تٔمۍ چھِ ژےٚ سۭتۍ کتھ کٔرمٕژ۔ آلوسی بغدادی کیٛاہ لیکھان روح المعانیَس منٛز تفسیٖر حض؟ دپان، عیانا، عیانا۔ دپان، یہِ کتھ گٔے پردٕ بغٲر خۄدایس تہٕ بندس۔ اتہِ اوس نہٕ پردٕ کینٛہہ۔ وکلمہم عیانا۔ اللہ پاکن کٔر یِمن سۭتۍ کتھ پردٕ بغٲر۔ پردٕ بغٲر۔ توجہ سان بوٗزِو۔ گوٚو، یہِ روح چھُ آسان جسمس منٛز یِنہٕ برونٛٹھ، تتھ چھِ ونان، ییٚتہِ یہِ خۄدایس نِش اوس، تتھ چھِ ونان عالمِ لاہوت۔ عالمِ لاہوت۔ عالمِ لاہوت۔ وۄنۍ چھا أسۍ ییٚتِکۍ کِنہٕ لاہوتٕکۍ؟ لاہوتٕکۍ۔ وۄنۍ چھا أسۍ ییٚتہِ پردیسی کِنہٕ دیسی؟ پردیسی۔ اتھ کیٛاہ ووٚن ڈاکٹر صٲبن، علامہ اقبال علیہ الرحمہ؟ ڈاکٹر صٲبن کوٚر بیان، اے طائرِ لاہوتی۔ سبحان اللہ۔ ژےٚ تہٕ مےٚ ونان ڈاکٹر صٲب، دپان، ہے جوانا، ژٕ نہ چھُکھ نہٕ قٲضۍ باغُک، بڈگامیُک، ترٛیٚیہِ اچھ گامُک، ٹھوکر پوریُک، ڈانگر پوریُک کینٛہہ۔ ژٕ چھُکھ لاہوتُک جانور۔ اس رزق سے موت اچھی جس رزق سے آتی ہو پرواز میں کوتاہی۔ ڈاکٹر صٲب دپان، ژٕ چھُکھ لاہوتُک جانور، ییٚتہِ مہٕ روز کینٛہہ۔ ژےٚ چھُے مٔشِتھ گوٚمُت۔ ژٕ مہٕ کر حرام کٲری، بدکٲری، رِشوت خوری، گۄناہ، نافرمٲنی کینٛہہ۔ ژٕ رَٹ نبی سُنٛد نقشِ قدم، ژٕ وات ییٚتھۍ عالمس منٛز روٗزِتھ واپس عالمِ لاہوتس منٛز۔ اہن حظ۔ وۄنۍ کتہِ چھُ آسان انسان سُنٛد روح؟ امہِ پتہٕ آو ژورن رٮ۪تن، چھُ مسلم شریفُک حدیث، ییٚلہِ 4 رٮ۪تھ چھِ گژھان، بچس چھُ بنان وجود، جسم۔ گۄڈٕ گوٚو نطفہ، پتہٕ گوٚو علقہ، پتہٕ گوٚو مضغہ، پتہٕ گوٚو عظام، بنے سٲرٕے باڈی، امہِ پتہٕ گوٚو روح۔ کیٛاہ گوٚو؟ اہن حظ۔ امہِ پتہٕ کیٛاہ گوٚو؟ تتہِ درٛاو تہٕ یوٚت ژاو۔ نَیہِ رٮ۪تہِ زاو ماجہِ۔ وۄنۍ کتہِ چھُ یہِ روح؟ یتھ عالمس منٛز۔ اہن حظ۔ ہُہ گوٚو عالمِ لاہوت، ہُہ گوٚو ماجہِ ہُنٛد بطن، یہِ گوٚو عالمِ خلق۔ وَن تہٕ مےٚ، فان کتٮ۪ن گوٚوس؟ تۄہہِ آوٕ نہٕ سمجھی۔ اہن حظ۔ یہِ چھُنہٕ مےٚ ڈِفکلٹی گژھان۔ تۄہہِ آوٕ کینٛہہ سمجھ؟ اہن حظ۔ روح درٛاو لاہوت منٛز، ماجہِ ہٕنٛدِس بطنس منٛز۔ تمہِ پتہٕ یتھ عالمس منٛز کٔژ ؤری کٔڑِن، 60 کٔڑِنا، 50 کٔڑِنا، 70 کٔڑِنا، 100 کٔڑِنا۔ امہِ پتہٕ قبرِ منٛز، عالمِ برزخس منٛز۔ تتہِ درٛاو تہٕ روضِ محشر۔ تتہِ درٛاو تہٕ یا گوٚو جنتس، نتہٕ گوٚو جہنمس۔ فان کتٮ۪ن گوٚو؟ نہ حظ۔ فان ما گوٚژھ کُنی ساتہٕ؟ نہ حظ۔ وٕچھوا ییٚتہِ۔ وۄنۍ کتٮ۪ن چھُ انسانس فنا؟ کُنے جایہِ۔ کُنے نہ حظ۔ فنا چھُ نفسس۔ بے شک۔ فنا چھُ روحِ حیوانیس۔ فنا چھُ روحِ کثیفس۔ ہُتھ چھُنہٕ فنا۔ کینٛہہ۔ وٕچھوا ییٚتہِ؟ اہن حظ۔ ییٚلہِ عام انسان سٕنٛز کتھ کرو، عام انسان سٕنٛدِس روحس چھُنہٕ فنا۔ سبحان اللہ۔ وۄنۍ چھَنہٕ کتھٕے حضرت بابا عبداللہ ریشی صاحب رحمت اللہ تعالیٰ علیہ، وۄنۍ چھَنہٕ اہل اللہ ہٕنٛز کتھٕے، وۄنۍ چھَنہٕ اولیاء اللہ ہٕنٛز کتھٕے، وۄنۍ چھَنہٕ مردانِ حقن ہٕنٛز کتھٕے۔ حدیث بوٗزِ، بہٕ چھُسے ونان عام انسان سٕنٛز کتھ۔ حدیث بوٗزِ، بہٕ چھُسے عام انسان سٕنٛز کتھ ونان۔ یہِ حدیث چھُ امام احمد بن حنبل علیہ رحمہ کوٚرمُت روایت۔ یہِ حدیث چھُ امام ابن ابی دنیاہن کوٚرمُت روایت۔ یہِ حدیث چھُ امام طبرانین کوٚرمُت روایت۔ اتھ حدیثس چھُ راوی حضرت ابو سعید خدری رضی اللہ تعالی عنہ۔ فرمان سیدنا ابو سعید خدری رضی اللہ تعالی عنہ فرمان، فرمو جناب رسول اللہ۔ نندر کھژا؟ نہ حظ۔ بیدار چھوا؟ اہن حظ۔ وٕچھ کیٛاہ فرمو۔ فرمووُکھ، "ان المیت یعرف من یغسلہ۔" فرمووُکھ، بے شک چھُ مردٕ پہچانان۔ سبحان اللہ۔ فناہے گوٚو تہٕ پہچانہِ کُس؟ سبحان اللہ۔ بے شک چھُ مردٕ پہچانان۔ تاجدارن فرموو نہٕ ولی، تاجدارن فرموو نہٕ قطب، غوث، ابدال۔ نہیں، ایسا نہیں کہا۔ تاجدارن فرموو عام مرد۔ سبحان اللہ۔ کیا؟ عام مرد۔ فرمووُکھ، میت چھُ پہچانان تٔمِس یُس تٔمِس غسل دِیہِ۔ سبحان اللہ۔ ویحملہ، یُس تٔمِس تُلہِ، ترٛاوِ سرٛانہٕ پچہِ پٮ۪ٹھ تابوٗتس منٛز۔ فرمووُکھ، یُس تابوٗتس منٛز تُلٮ۪س، تٔمِس تہِ چھُ یہِ میت پہچانان۔ ومن یکفنہ، یُس أمِس کفن چھُ میتس دِوان، تٔمِس تہِ چھُ پہچانان۔ سبحان اللہ۔ پران کُس سبق چھُو تۄہہِ اُمت کٮ۪ن جوانن؟ ہاوان کۄس وتھ چھُو تۄہہِ اُمت کٮ۪ن جوانن؟ یہِ چھُ حدیث امام احمد بن حنبلن کوٚرمُت روایت، امام طبرانین کوٚرمُت روایت، امام ابن ابی دنیاہن کوٚرمُت روایت۔ یہ روایت موضوع، منکر روایت نہیں ہے۔ ارے، جب کافر کی میت، مردہ کافر غسل دینے والے کو، اٹھانے والے کو پہچان سکتا ہے، تو جو حضرت بابا عبداللہ ریشی صاحب کے روضے پر آئے گا، کیا یہ نہیں پہچان سکتا ہے؟ کُس سبق چھُکھ ژٕ پران؟ يضعه في حفرته، کُس چھُ أمِس میتس قبرِ منٛز دفن کران، تس تہِ چھُ پہچانان۔ موٗد کُس تیٚلہِ؟ نفس۔ آ، یہِ۔ موٗد کُس؟ نفس۔ وۄنۍ چھِ فرق یِژٕے، عام انسانس چھُ مران موتہٕ وِزِ۔ حضرت بابا عبداللہ ریشی صٲبن مور پانے ییٚتی۔ اہن حظ۔ أتھۍ نفسس کیٛاہ چھُ أسۍ ونان؟ یُس ییٚتہِ موٗد تہٕ تس تتہِ ماران کیٛاہ؟ آیوا وۄنۍ کتھ سمجھ؟ أتھۍ کیٛاہ چھُ ونان صوٗفی بُزرگ؟ یس ییٚتہِ سوٗر گوٚو تہٕ تس تتہِ زالان کیٛاہ؟ سمجھ آیوا کتھ؟ سمجھ آیوا کتھ؟ آ، توجہ سان۔ حدیث بوٗزِو۔ حدیث بوٗزِو۔ حدیث بوٗزِو، یہِ گٔیے کتھا۔ میت چھُ پہچانان، شاباش، میت چھُ پہچانان۔ ہے، بخاری شریفس منٛز چھُ حدیث۔ کتھ منٛز؟ بخاری شریف۔ مسلم شریفس منٛز۔ متفق علیہ حدیث پاک، صحیح حدیث۔ اتھ تہِ کرن روایت سیدنا ابو سعید خدری۔ فرمان فرمو جناب رسول اللہ۔ فرمووُکھ، اذا وضعت الجنازة فاحتملها الرجال على اعناقهم۔ ییٚلہِ تابوٗتس منٛز چھُ میت یِوان تھاونہٕ، پتہٕ چھِ اتھ تابوٗتس تُلان واریاہ۔ اہن حظ۔ چھِس نا تُلان؟ اہن حظ۔ فرموو، ییٚلہِ تابوٗت چھُ یِوان تُلنہٕ، جنازٕ چھُ یِوان تُلنہٕ، فرموون، فإن كانت صالحة قالت قدموني۔ وُنہِ چھُ میت قبرِ منٛز دفن گژھنٕے۔ آقا فرماوان، اگر یہِ مرد نیک آسہِ، یہِ چھُ تیٚلہِ ونان تابوٗت تُلن والٮ۪ن، قدمونی، تلہٕ جلدی پکنٲیِو۔ بے شک۔ تلہٕ جلدی پکنٲیِو۔ اہن حظ، حٲج صٲب، مےٚ تٔرِو سمجھ تُہۍ مہربٲنی کٔرِتھ۔ اہن حظ، میانہِ ریاض صٲبن مےٚ سمجھاو، میانہِ شبیر صٲبن مےٚ سمجھاو۔ اگر فنا گوٚو تہٕ یہِ کُس ونان یِمن تیز پکنٲیِو؟ بے شک، سبحان اللہ۔ فرماوان، وإن كانت غير صالحة قالت لأهلها يا ويلها أين تذهبون بها يسمع صوتها كل شيء إلا الإنسان۔ وۄنۍ زن آسہِ گۄناہ گار، سیاہ کار، نافرمان سٕنٛز میت زن آسہِ، فرماوان، تس تہِ گوٚو نہٕ فاد کینٛہہ۔ سُہ تہِ چھُ ونان یِمن، دپان چھُ، کوٚت چھُو پکناوان؟ بے شک۔ کوٚت چھُو پکناوان؟ کوٚت چھُو پکناوان؟ اور فرماوان جناب رسول اللہ، أمِس میت سٕنٛز آواز چھُ بوزان پرٛٮ۪تھ کانٛہہ مخلوق انسانس بغٲر۔ بے شک۔ کٔمِس بغٲر؟ انسانس بغٲر۔ درود شریف۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه۔ چھُوا ییٚتۍ؟ پوٚز ؤنِو۔ اہن حظ۔ نِندٕر ما کھٔژوٕ؟ نہ حظ۔ حدیث بوٗزِو تہٕ تازٕ گٔژھِو۔ تازٕ گٔژھِو۔ یہِ حدیث چھُ امام ابن ابی الدنیاہن روایت کوٚرمُت از برونٛٹھ 1000 ؤری۔ امام بیہقین روایت کوٚرمُت از برونٛٹھ 1000 ؤری۔ سعید بن مسیب، سعید بن مسیب، یِم ٲسۍ تابعی۔ کیٛاہ ٲسۍ؟ تابعی۔ یِہنٛزٕے چھِ یہِ روایت۔ اور یۄس سنن سعید بن منصور چھِ، سعید بن منصور سٕنٛز سنن اَسہِ نِش چھِ موجوٗد۔ تتھ منٛز تہِ چھِ یہِ روایت درج۔ امام ابن جریر طبری سٕنٛز کتاب الادب، تتھ منٛز تہِ چھِ یہِ روایت درج۔ بے شک۔ اہن حظ۔ إن سلمان الفارسي وعبد الله بن سلام التقيا۔ اکھ صحابی چھُ سلمان فارسی، بیٛاکھ صحابی چھُ عبداللہ بن سلام۔ یِم سمکھے پانہٕ ؤنۍ۔ شاباش۔ یِم سمکھے پانہٕ ؤنۍ۔ کُس کُس؟ سلمان فارسی۔ یِم کیٛاہ چھِ دۄشوَے؟ فقال أحدهما لصاحبه، یِمو دۄیو صحابیو منٛز ووٚتھ اکھ صحابی بیٚیِس، چاہے سلمان فارسی، چاہے عبداللہ بن، إن لقيت ربك قبلي فأخبرني ماذا لقيت۔ اللہ اکبر، عقیدٕ وٕچھ صحابن ہُنٛد۔ فرماوان چھُ صحابی صحابیس، اگر ژٕ مےٚ برونٛٹھ درٛاوُکھ نا دُنیا منٛز، مےٚ دیٖزِ پتہٕ خبر دُنیا منٛز نیٖرِتھ ژےٚ سۭتۍ کیٛاہ کوٚر خۄدایَن۔ دُنیا منٛز نیٖرِتھ تہِ چھےٚ خبر یِوان دِنہٕ۔ دُنیا منٛز نیٖرِتھ تہِ چھےٚ خبر یِوان دِنہٕ۔ أمۍ فرمونس واپس، فقال أو تلقى الأحياء الأموات، أمۍ فرمونس واپس، کیٛاہ زِندٕ چھا مٔمتٮ۪ن سمکھان؟ تلقى، ملاقاتُک لفظ چھُ استعمال آمُت کرنہٕ حدیثس منٛز۔ فرمونس، کیٛاہ زِندٕ چھا مٔمتٮ۪ن سۭتۍ ملاقات کران؟ سبحان اللہ۔ وٕچھوا یہِ؟ اہن حظ۔ یہِ تھٲیزیو یاد۔ ییٚلہِ صحابی فرمایہِ نا کانٛہہ کتھ یۄس نہٕ عقلہِ ہٕنٛز کتھ آسہِ کینٛہہ، پتہٕ ونہِ نہٕ سُہ یہِ کینٛہہ، یہِ چھُ نبیو فرمومُت۔ اگر نہٕ سُہ ونہِ یہِ چھُ نبیو فرمومُت، سُہ چھُ محدثینن نزدیٖک تیٚلہِ تہِ آسان نبیَنٕے فرمومُت۔ اچھا، توجہ۔ یہِ چھَنہٕ عقلہِ ہٕنٛز کتھ صحابیس، یہِ چھَنہٕ قیاس کینٛہہ۔ أمۍ فرمونس واپس، فرمونس، قال نعم۔ فرمونس، اوا، مٔمتۍ چھِ زِندن سۭتۍ ملاقات کران۔ أما المؤمنون فإن أرواحهم في الجنة وهي تذهب حيث شاءت۔ فرمونس، اوا، مٔمتۍ چھِ زِندن سۭتۍ ملاقات کران۔ یِم مومنین چھِ، یِم کاملین چھِ، یِم پۄختہٕ چھِ، تِہنٛدۍ روح چھِ خۄداے تھاوان جنتس منٛز۔ تتہِ پٮ۪ٹھ تِمن روحن یوٚت چھُ خۄش گژھُن گژھان، توٚت چھُ گژھان۔ توٚت چھُ گژھان۔ اللہ اکبر۔ تو اہل اللہ دنیا سے چلے جانے کے بعد زندہ، اولیاء اللہ دنیا سے چلے جانے کے بعد زندہ ہے۔ زندہ، زندہ ہوتے ہیں۔ فرماوان، حضرت شاہ ولی اللہ محدث دہلوی، اوٚتام کوٚر مےٚ قرآن تۄہہِ بیان، کل نفس ذائقۃ الموت۔ مران کُس؟ نفس۔ زِندٕ کُس؟ روح۔ دٔپِو، اصل انسان چھُ زِندٕ۔ یتھ انسان ونو، سُہ کیٛاہ چھُ؟ عام میت تہِ، عام مردٕ تہِ غسل دِنہٕ وٲلِس، وٕچھان۔ کفن ولن وٲلِس، تابوت تُلن وٲلِس، عام میت تہِ قبرِ منٛز دفن کرن وٲلِس، عام میت تہِ ونان اگر نیک آسہِ، ہُمن پکنٲیِو جلدی۔ عام میت تہِ گۄناہگار آسہِ، سُہ ونان یِمن مےٚ کوٚت چھُو پکناوان۔ افسوس۔ اور صحابی ونان صحابیس، مٔمتۍ چھِ زِندن سۭتۍ ملاقات۔ اور صحابی ونان صحابیس، مومنین ہٕنٛدۍ روح چھِ آسان کتہِ؟ یوٚت خۄش چھُکھ گژھان۔ وۄنۍ بوٗزِو شاہ ولی اللہ محدث دہلوی سُنٛد عقیدٕ رحمۃ اللہ علیہ۔ تِہنٛز چھِ کِتاب حض ہمعات، بیٛاکھ گٔے لمعات۔ یہِ چھِ ہمعات۔ ہمعاتس منٛز چھِ لیکھان تِم، از سماواتی نسبت، رویت آن جماد است، در منام فایقگه، ایشاں یافتن و در مهالک و مدائق صورت آن جماعت پدید آمدن۔ اہن حض۔ نظر ما کٔر؟ نہ حض۔ فرماوان شاہ ولی اللہ محدث دہلوی علیہ الرحمہ، ییٚمِس یِمن سۭتۍ نسبت آسہِ پۄختہٕ، حضرت بابا عبداللہ ریشی صٲبس سۭتۍ نسبت آسہِ پۄختہٕ، اہل اللہ سۭتۍ نسبت آسہِ پۄختہٕ، فرماوان امہِ نسبتُک چھُس فٲیدٕ۔ یِم چھِس دُنیا منٛز نیرنہٕ پتہٕ تہِ یِوان، و حل مشکلات وی، یِم چھِس مشکلاتن حل دِوان کٔرِتھ۔ بہ آن صورت منسوب شدن۔ قاضی ثناء اللہ پانی پتی تِہنٛز کتاب تذکرۃ الموتیٰ، تِم چھِ تتھ منٛز لیکھان، یہِ نِندٕر کھژِوٕ؟ تِم چھِ تتھ منٛز لیکھان، ارواح ایشاں از زمین و آسمان و بہشت ہر جا کہ خواہند می‌روند۔ نہ چھنہٕ ملگی، نہ چھنہٕ ملگی۔ یہِ لیکھان 300 ؤری برونٛٹھ ثناء اللہ پانی پتی مجددی عثمانی علیہ رحمہ، فرماوان، یِہنٛدۍ روح، وۄنۍ وَنہٕ بہٕ یِتھ پٲٹھۍ، حضرت بابا عبداللہ ریشی صٲبُن روحی مبارک، فرماوان قاضی ثناء اللہ پانی پتی، یِہُنٛد روح جنت پٮ۪ٹھٕ آسمان، آسمان پٮ۪ٹھٕ زمین، ییٚمِس روحس یوٚت خۄش چھُ گژھان، توٚت چھُ گژھان۔ پتہٕ کیٛاہ لیکھان؟ و معتقداں، معتقداں گٔے أسۍ، یِمن یِہُنٛد اعتقاد۔ و معتقداں را در دنیا و آخرت مددگاری می‌فرمایند۔ فرمووُکھ، یِم یِہِنٛدۍ معتقدین چھِ آسان، یِمن یِہٕنٛز پژھ یَس چھِ آسان۔ وٕچھِو لفظ، وٕچھِو لفظ۔ فرمووُکھ، را در دنیا و آخرت مددگاری می‌فرمایند۔ فرمووُکھ، ییٚتہِ تہِ، وَتہِ تہِ تہٕ تَتہِ تہِ چھِ یِم پننِس مُریٖدس مدد کران، مدد کران تہٕ مدد کران۔ وۄنۍ کیٛاہ روٗد اَتہِ؟ یہِ چھُ شاہ ولی اللہ محدث دہلویَس شاگرد۔ اگر شاہ نواز صٲب گوٚو والعیاذ باللہ حضرت بابا عبداللہ ریشی صٲبس مدد منٛگنہٕ سۭتۍ مُشرِک، تیٚلہِ چھُ قاضی ثناء اللہ پانی پتی تہِ مُشرِک، نعوذ باللہ۔ تیٚلہِ چھُ شاہ ولی اللہ محدث دہلوی تہِ مُشرِک، نعوذ باللہ۔ نہ، ییٚلہِ عقیدٕ آسہِ صحیح، دِنہٕ وول چھُ ذاتِ پاکِ حضرتِ۔ اولیاء اللہ چھِ وسیلہٕ، اولیاء اللہ چھِ ذرائع، اولیاء اللہ چھِ باعث بنان، سبب بنان، ذریعہ بنان، دِنہٕ وول چھُ خداے۔ ییٚلہِ یہِ عقیدٕ آسٮ۪س، پتہٕ آسٮ۪س یِہٕنٛز پژھ یَس اعتقاد۔ فرمووُن قاضی ثناء اللہ پانی پتی، ییٚتہِ تہِ، وَتہِ تہِ، تَتہِ تہِ چھِس مدد کران۔ و دشمناں را ہلاک می‌سازند۔ یُس دشمن آسہِ یِہنٛدِس مُریٖدس، تٔمِس تہِ چھُ ہلاک کران۔ ؤلِو أسۍ یِمو تفسیٖرس کُن۔ حضرت قاضی صاحب، حضرت علامہ آلوسی بغدادی رحمۃ اللہ علیہ، تِہنٛز تفسیر روح المعانی، تفسیر روح المعانی، یُس تمیُک ٲخری جلد چھُ نا، 16ہِم جلد، یُس ایڈیشن میٲنِس چھُ 16 جلدن منٛز۔ 16ہمِس جلدس منٛز یُس یہِ قرآنُک سورہ چھُ نا، سورۃ النازعات، والنازعات غرقا، والناشطات نشطا، والسابحات سبحا، فالسابقات سبقا، فالمدبرات أمرا۔ یِمنٕے آیتن تحت مےٚ دِژ تۄہہِ ریفرنس۔ آلوسی بغدادی علیہ رحمہ لیکھان، فرماوان، وَإِذَا تَحَيَّرْتُمْ فِي الْأُمُورِ۔ یہِ چھُ آمٕژ تقریباً 200 ؤری برونٛٹھ یہِ تفسیٖر لیکھنہٕ۔ فرماوان قاضی آلوسی بغدادی علیہ رحمہ، فرماوان یِمن آیتہٕ کٮ۪ن تفسیٖرس تحت، یِمن آیتن تحت تفسیٖرس منٛز فرماوان، اگر ژٕ حٲران گژھکھ، شاباش، اگر ژٕ نہ باسی دٔچھِنۍ کانٛہہ، نہ کھووٕرۍ کانٛہہ، نہ برونٛہہ کانٛہہ، نہ پتہٕ کانٛہہ، نہ ہیٚرٕ کانٛہہ تہٕ نہ بۄنہٕ کانٛہہ۔ یعنی پتہٕ سیوٚد گژھکھ۔ یِہوٚے یتھ ونان چھِ کمبر پھُٹُن، یتھ ونان چھِ بے بس گژھُن۔ وٕچھِو لفظ بوٗزِو، اذا تحیرتم فی الامور، ییٚلہِ ژٕ وۄنۍ حٲران گژھکھ، فاستعینوا، ہے تَلہ بوٗزِو جوانو، فاستعینوا، مدد منٛگِو۔ وٕچھِو، تُہۍ چھِو نا وَنان، "ایاک نعبد و ایاک نستعین"۔ ییٚتٮ۪ن تہِ کیٛاہ آو؟ "واستعینوا"۔ یہِ حظ چھُ قرآنُک مُفسِر۔ أمِس چھُنہ پتہ مدد چھُ منٛگُن خدایَس۔ مگر خدایَن چھُ ذٔریعہٕ تھٲومٕتۍ۔ فرمان، "فاستعینوا"، مدد مانگو۔ کن سے؟ "من اصحاب القبور"۔ قبر والوں سے مدد مانگو۔ لفظ اکھ۔ دوستو، بزرگو، نوجوان ساتھیو، محترم بھائیو، سمجھ آو ٲدِ پٮ۪ٹھٕ، یُس یہِ ونان چھُ اولیاء اللہ چھُ دُنیا منٛز نیرنہٕ پتہٕ نعوذ باللہ ممات، اصل چھنہٕ تٔمِس کتھ آمٕژ سمجھ۔ ییٚلہِ نہٕ تٔمِس کتھٕے آیہِ سمجھ، تیٚلی کوٚر تٔمۍ اعتراض۔ یِم أسۍ اہلِ اعتقاد چھِ یِمن حیات مانان، اَسہِ تہِ چھُنہٕ پنُن عقیدٕ سمجھ آمُت۔ سمجھے آسہِ ہا آمُت تہٕ اَسہِ آسہِ ہا تٔمِس دیُتمُت جواب۔ تہٕ آز گٔے کتھ واضح، ییٚمِس اصلس منٛز انسان ونان چھِ، سُہ نہ چھُنہٕ مران۔ مران کُس چھُ؟ نفس، تتھ چھِ ونان روحِ حیوانی۔ بے شک۔ اگر انسان آسہِ ہا مران، تیٚلہِ کُس پہچانہِ ہا غسل دِنہٕ وٲلِس؟ بے شک۔ اگر انسان آسہِ ہا مران، تیٚلہِ کُس پہچانہِ ہا کفن دِنہٕ وٲلِس؟ اگر انسان آسہِ ہا مران، تیٚلہِ کُس پہچانہِ ہا قبرِ منٛز دفن کرن وٲلِس؟ بے شک۔ اگر انسان آسہِ ہا مران، تیٚلہِ کُس ونہِ ہا یِمن تابوٗت پکناون والٮ۪ن جلدی کٔرِو؟ اگر انسان آسہِ ہا مران، تیٚلہِ کُس ونہِ ہا یِمن تابوٗت تُلن والٮ۪ن اور کوٚت چھِو مےٚ نِوان؟ اگر انسان آسہِ ہا مران، تیٚلہِ کتہِ فرمایہِ ہا صحابی صحابیس، موٗدمٕتۍ چھِ زِندن سۭتۍ ملاقات کران؟ سمجھ آوا کینٛہہ؟ سمجھ آوا کینٛہہ؟ چونکہ مےٚ کٔرِو تۄہہِ عرض، بہٕ بناو تمہیٖد۔ تمہیٖد مۄکلو مےٚ وۄنۍ بنٲیِتھ۔ وٕنکیٚس بجے 20 مِنٹہِ کم 9۔ یہِ تمہیٖد کٔر مےٚ بیان کہِ اصل انسان چھُنہٕ مران کینٛہہ۔ وۄنۍ یۄس اہل اللہ ہٕنٛز خاص حیات چھِ۔ سبحان اللہ۔ آلریڈی گوٚو ثٲبت أزۍ کہِ گفتگو سۭتۍ یِم چھِ۔ گوٚو نا ثٲبت؟ وۄنۍ بناو بہٕ خاص موضوع، یِم چھِ حیات۔ سبحان اللہ۔ شاباش، یِم چھِ حیات۔ مگر چونکہ یپٲرۍ پیٚیَم گرِ کُن نظر، مےٚ اوس آز پروگرام گرٕ کھسُن راتس ترٛیٚیہِ گام۔ اسہِ آو پِر باغ پٮ۪ٹھٕ ہُمٲمِس درمیان فون ییٚمِس برادرس اشفاق صٲبس، تہٕ فون آو، تَمہِ سببہٕ پیٚیہِ اَسہِ مجبوٗری کالے واپس نیرُن، زیادٕ ٹایمس ہٮ۪کہٕ نہٕ بہٕ رُکِتھ۔ اسلام آباد ہیوٚر چھُ واتُن تقریباً 500-6 کِلوٗمیٖٹر۔ حالات تہِ چھِنہٕ ٹھیٖک آسان کینٛہہ۔ وۄنۍ کرٕ بہٕ تۄہہِ اکھ کتھ عرض، خاص یِہنٛدِس حیاتس متعلق۔ تُہۍ چھِوا ییٚتہِ؟ اہن حظ۔ أتھۍ پٮ۪ٹھ کرو اختتام۔ تۄہہِ کٔژ مِنٹ؟ بوٗز وۄنۍ۔ صلی اللہ علیک یا رسول وۄنۍ کٲشِر پٲٹھۍ خُلاصہٕ کرٕ۔ خُلاصہٕ کرٕ بہٕ۔ یُس مےٚ پٔتِم وۄنۍ بیان اوس کرُن، تَمیُک کرٕ بہٕ خُلاصہٕ 5 مِنٹَن منٛز عرض۔ مگر تۄہہِ چھُ کرُن، یۄس کتھ بہٕ أکِس گھنٹس کرٕ عرض، سۄ کرٕ بہٕ وۄنۍ کٔژن مِنٹن عرض؟ تۄہہِ چھُ سمجھ، کتھ سمجھ۔ قرآن چھُ أکِس جایہِ ونان سورۃ البقرہس منٛز، یِم خۄدایہِ سٕنٛزِ وتہِ منٛز قتل آیہِ کرنہٕ، تِمن مہٕ ؤنِو موٗدمٕتۍ، تِم کیٛاہ چھِ؟ لفظ تھٲیزیو یاد۔ خۄدایہِ سٕنٛزِ وتہِ منٛز یِم کیٛاہ آیہِ کرنہٕ؟ قتل آیہِ کرنہٕ، تِم بنے شہیٖد، تِمن مہٕ ؤنِو موٗدمٕتۍ کینٛہہ۔ گوٚو، یُس خۄدایہِ سٕنٛزِ وتہِ منٛز قتل آسہِ آمُت کرنہٕ، سُہ چھُ شہیٖد۔ یُس تٔمِس زبٲنۍ سۭتۍ وَنہِ موٗدمُت، سُہ چھُ کٲفِر۔ خۄدایہِ سٕنٛزِ وتہِ منٛز۔ بوٗزوا یہِ؟ اہن حظ۔ بیٛاکھ گوٚو، سورہ آل عمرانس منٛز چھُ اللہ پاک فرماوان، یُس خۄدایہِ سٕنٛزِ وتہِ منٛز قتل آو کرنہٕ، گُمان تہِ مہٕ کٔرِو، سُہ چھُ موٗدمُت۔ سبحان اللہ۔ ییٚتٮ۪ن گوٚو زبٲنۍ سۭتۍ مہٕ ؤنِو، ولا تقولوا۔ ییٚتٮ۪ن گوٚو ولا يحسبن الذين، يحسبن الذين، گُمان تہِ مہٕ کٔرِو، گُمان تہِ مہٕ کٔرِو۔ وٕچھوا یہِ؟ اہن حظ۔ گُمان مطلب گوٚو دٮ۪ماغ سۭتۍ سونٛچُن۔ دِلس منٛز تھاوُن یہِ چھُ موٗدمُت۔ یُس خۄدایہِ سٕنٛزِ وتہِ منٛز قتل آو کرنہٕ، ییٚمہِ زبٲنۍ سۭتۍ ووٚن یہِ چھُ موٗدمُت، یا گُمان کوٚرُن یہِ چھُ موٗدمُت، سُہ شخص چھُ کٲفِر۔ کیٛازِ یہِ چھُ دۄشوَے نصِ قطعی سۭتۍ ثٲبت قرآنِ مجیٖد سۭتۍ۔ وٕچھوا یہِ؟ اہن حظ۔ نِندٕر ما کھٔژ؟ نہ حظ۔ وۄنۍ کرٕ بہٕ تۄہہِ سوال، تُہۍ دیٖزیو جواب۔ شہیٖد تہِ درٛاو دُنیا منٛز، یُس بُزرگ صالح خۄداے سُنٛد پاک بنٛدٕ گرِ بسترس پٮ۪ٹھ گُزریو، سُہ تہِ درٛاو۔ أتھۍ سۭتۍ کیٛاہ چھُ مےٚ اختلاف؟ مےٚ کٔرِو عرض رٔلِو۔ اہن حظ۔ تُہۍ چھِو رۄیہِ پٮ۪ٹھ تہِ ہاوان مےٚ، اَسہِ نہ حظ چھُ یہِ سمجھ یِوان کینٛہہ۔ تُہۍ چھِو چشمو سۭتۍ تہِ ہاوان، أسۍ نہ حظ چھِ یہِ ژےٚ سۭتۍ کینٛہہ۔ بہٕ پَرٕ تیٚلہِ تہٕ پَرٕ کَس؟ مہربٲنی کٔرِتھ، بہٕ چھُس نہٕ وٕچھانٕے کینٛہہ۔ وۄنۍ چھُو تۄہہِ بار 18,000 عالمن ہُنٛد أکِس أکِس کَلَس پٮ۪ٹھ، تیوٗت چھُو تۄہہِ، یہِ ترٛاو یَلہٕ یارٕ۔ ڈٮ۪کہٕ گژھِ تھاوُن یَلہٕ، روے گژھِ تھاوُن اَسوُن، دٮ۪ماغ گژھِ تھاوُن بیدار، دِل گژھِ تھاوُن بیدار۔ اہن حظ۔ وٕچھوا یہِ؟ اہن حظ۔ ییٚمِس مُبلِغس یُس طرز تبلیغُک آسہِ، تٔمِس گژھِ تَمی آیہِ تبلیغ بوزُن، نتہٕ گژھِ نہٕ دعوت کرٕنۍ۔ شہیٖد تہِ کتہِ درٛاو؟ دُنیا منٛز۔ بُزرگ تہِ کتہِ درٛاو؟ دُنیا منٛز۔ دُنیا منٛز نیرنس گٔے یِمن فرق کینٛہہ؟ نہ حظ۔ پراسیس چھُنہ کُنی۔ اہن حظ۔ ہُہ تہِ درٛاو دُنیا منٛز۔ یہِ تہِ درٛاو۔ ہُہ تہِ درٛاو دُنیا منٛز۔ وۄنۍ چھُ سوال، یہِ بُزرگ کٔمۍ چیٖزن مور تہٕ شہیٖد کٔمۍ چیٖزن کوٚر زِندٕ؟ اہن حظ۔ درٛاے نا دۄشوے؟ اہن حظ۔ وٕچھِو، حضرت بابا عبداللہ ریشی صٲب رحمتہ اللہ تعالیٰ علیہ تہِ درٛاے دُنیا منٛز۔ یُس خۄداے سٕنٛزِ وَتہِ منٛز قتل آو کرنہٕ، سُہ تہِ کیٛاہ درٛاو؟ چاہے تلوارِ سۭتۍ، چاہے گولہِ سۭتۍ۔ اہن حظ۔ مگر درٛاو کَمہِ منٛزٕ؟ چاہے حضرت بابا عبداللہ ریشی صٲبس تکلیف اوس جسمٲنی، چاہے یِمو پانے کوٚر لبیک اجلس، یِم تہِ کَمہِ منٛز درٛاے؟ پراسیس چھُنہ سیم۔ سُہ کٔمۍ چیٖزن کوٚر زِندٕ، نعوذ باللہ، تہٕ ییٚمِس کٔمۍ چیٖزن ووٚن موٗدمُت؟ نعوذ باللہ۔ اہن حظ۔ تُہۍ چھِوا یہِ؟ اہن حظ۔ کتھ یی نہٕ سمجھ۔ اہن حظ۔ کتھ یی نہٕ سمجھ۔ درٛاو دُنیا منٛز شہیٖد تہِ، درٛاو دُنیا منٛز بُزرگ تہِ۔ شہیٖدس مُتعلق آو وننہٕ، زبٲنۍ سۭتۍ مہٕ وَنُس موٗدمُت، گُمان مہٕ کر یہِ چھُ موٗدمُت۔ تٔمِس نہٕ وننٕے کانٛہہ یہِ چھُ موٗدمُت۔ بُزرگس مُتعلق ونان سٲری بُزرگ چھُ موٗدمُت۔ سوال چھُ پٲدٕ گژھان، شہیٖد کٔمۍ چیٖزن کوٚر دُنیا منٛز نیٖرِتھ زِندٕ اور عام بُزرگ کٔمۍ چیٖزن مور دُنیا منٛز نیٖرِتھ؟ کٔمۍ چیٖزن تھوٚو سُہ ہمیشہٕ مۄردٕ؟ اہن حظ۔ اہن حظ۔ کتھ سمجھ نہٕ۔ موٗدۍ دۄشوے۔ اہن حظ۔ موٗدۍ دۄشوے۔ بڑِ۔ موٗدۍ دۄشوے۔ موٗدۍ دۄشوے حظ۔ دۄشوے موٗدۍ۔ مگر مٔرِتھ چھُ کُس تام چیٖز شہیٖدس زِندٕ کران؟ ییٚمۍ نہٕ اَسہِ قرآنِ مجیٖد کہِ مُطابِق وننہٕ تہِ دیُت، أمِس مہٕ ؤنِو موٗدمُت۔ گُمان تہِ مہ کٔرِو، بوٗزِو کیٛاہ۔ تۄہہِ چھُوا یہِ حدیث بوٗزمُت، حضور علیہ الصلوۃ والسلام اوس صحیح مسلمس منٛز فرمووُکھ، بہٕ ہسا چھُس یژھان، وددت ان اقتل فی سبیل اللہ ثم احیا، ثم اقتل ثم احیا، ثم اقتل ثم احیا۔ بوٗزمُت چھُوا؟ حضورو فرمونس صلی اللہ علیہ وسلم، بہٕ چھُس یژھان بہٕ گوٚژھ خۄداے سٕنٛدِ وتہِ منٛز شہیٖد کرُن، پتہٕ بیٚیہِ زِندٕ، پتہٕ بیٚیہِ شہیٖد، پتہٕ بیٚیہِ زِندٕ، پتہٕ بیٚیہِ شہیٖد، پتہٕ بیٚیہِ زِندٕ۔ اہن حظ۔ مےٚ چھُوا بوٗزمُت؟ اچھا، یہِ چھُوا بوٗزمُت، قیامتُک دۄہ یی وننہٕ شہیٖدس، حدیث پاکُک مفہوٗم چھُ، وَن سا کیٛاہ گژھی؟ سُہ وَنہِ تورٕ، مےٚ سوزس بیٚیہِ دُنیاہَس منٛز، بہٕ لَڑٕ ہا، لَڑان لَڑان گژھٕ ہا بہٕ بیٚیہِ شہیٖد، پَتہٕ گژھٕ ہا بیٚیہِ زِندٕ، پَتہٕ سوزن بیٚیہِ دُنیاہَس منٛز، بہٕ لَڑٕ ہا بار بار تہٕ گژھٕ ہا شہیٖد۔ سبحان اللہ۔ بوٗزمُت چھُوا؟ کُس تام چیٖز چھُنہٕ اَمہِ شہیٖد گژھنہٕ وِزِ أمِس میلان، یَتھ یہِ پَتَے چھُ لاران؟ بے شک، بے شک۔ یہِ چھُنہٕ وَنان خۄدایَس کینٛہہ مےٚ ژان جنتَس۔ یہِ چھُنہٕ خۄدایَس وَنان کینٛہہ مےٚ دِ عیش و آرام۔ ما چھُ وَنان؟ یہِ چھُ خۄدایَس وَنان مےٚ سوز کوٚت؟ کیٛاہ کَرنہِ؟ لَڑنہِ، پَتہٕ گژھِ بیٚیہِ۔ پَتہٕ بیٚیہِ زِندٕ، پَتہٕ سوزُن بیٚیہِ، پَتہٕ گژھِ گژھُن بیٚیہِ۔ نبی پاکو تہِ کیٛاہ فرموو؟ مےٚ چھُ شوق، بہٕ گوٚژھ گژھُن خۄداے سٕنٛدِ وَتہِ منٛز۔ پتہٕ گوٚژھ گژھُن بیٚیہِ۔ گوٚو شہیٖد گژھنس منٛز چھُ کیٛاہ تام۔ اکھ گوٚو درجہٕ چھُ جنت میلہِ، شہیٖد تۄہہِ ماننٕے جنتس اژُن۔ اہن حظ، بے شک۔ سُے دپان مےٚ سوٗزِو واپس۔ صحیح جناب۔ تۄہہِ چھا سمجھ یِوان؟ یہِ چھُنہٕ اَسہِ سونٛچُن، اَسہِ چھُنہٕ دٮ۪ماغس ہیٚلہِ کٲم خۄدایَن دِژمٕژ عقل۔ ٲخٕر کُس چیٖز چھُ اَتھ شہیٖد گژھنہٕ وِزِ أمِس شہیٖدس میلان، ییٚمہِ کِنۍ یہِ بار بار چھُ ژھانڈان شہیٖد گژھُن؟ کھوٚت وۄنۍ نِندٕر؟ نہ حظ۔ اَتھ کیٛاہ دیُت جواب آز برونٛٹھ 600 ؤری علامہ اسماعیل حقی علیہ رحمہ؟ سبحان اللہ۔ کیٛاہ دیُتُکھ؟ جواب۔ جواب دیُت۔ فرمووُن، مےٚ ییٚلہِ حدیث پوٚر، حدیث ہسا پوٚرُم کہِ حدیثُک مفہوم چھُ، مومنس چھُ روح نیران آسٲنی سان۔ یِتھ پٲٹھۍ آٹہِ منٛزٕ گی وال چھُنہ نیران۔ تتھ یہِ سختی؟ آسٲنی سان۔ مےٚ ہسا چھُ بوٗزمُت، یِتھَے پٲٹھۍ چھُ روح نیران مومنس۔ بہٕ ہسا لوٚگُس سونٛچنہِ، عزرائیل علیہ السلام سٕنٛز تھپھ کرنی یوت۔ مےٚ چھُ پانہٕ حظ پوٚرمُت کیٖمیائے سعادتس منٛز امام غزالی لیکھان حضرت مولا علی رضی اللہ تعالیٰ عنہ ہُنٛد قول۔ مولا علی شیر خدا رضی اللہ عنہ علیہ السلام چھُ بیان فرماوان، اگر ہسا کٲنٛسہِ تلوارِ ہٕنٛدۍ 300 دب لایو، تیوٗتاہ نسا گژھٮ۪س نہٕ ایٖزا کینٛہہ، یوٗتاہ گرِ بسترس پٮ۪ٹھ عزرائیل علیہ السلام سٕنٛز تھپھ کرنہٕ سۭتۍ گژھٮ۪س ایٖزا۔ صرف تھپھ کرنہٕ سۭتۍ۔ چھُوا یہِ؟ اہن حظ۔ علامہ اسماعیل حقی علیہ رحمہ سونٛچان، فرماوان، بہٕ لوٚگُس سونٛچنہِ، خدایا، ییٚلہِ أمِس آسٲنی سان روح چھُ نیران، یپٲرۍ چھُ عزرائیل علیہ السلام شکل تہِ خوفناک۔ سُہ چھُ سخت فرشتے، سختی یی أمِس ضروٗری۔ أمِس کِتھ پٲٹھۍ چھُ آسٲنی سان روح نیران؟ فرماوان، بہٕ چھُس أتھۍ فِکرِ منٛز۔ مےٚ ترٛوو آرام، جلوٕ گر گٔے رسول عربی۔ حضور علیہ الصلوۃ والسلام فرموو مےٚ، سورہ یوسف پر۔ کیٛاہ پر؟ سورہ یوسف۔ بہٕ ییٚلہِ بیدار گوس، مےٚ آو سمجھ، میٲنِس سوالس چھُ جواب کتھ منٛز؟ فرماوان، بہٕ گوس پران، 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 پران۔ فرمٲیِن، بہٕ یوٚتَن ووتُس۔ فلما سمعت بمكرهن أرسلت إليهن وأعتدت لهن متكأ وآتت كل واحدة منهن سكينا وقالت اخرج عليهن، فلما رأينه أكبرنه وقطعن أيديهن وقلن حاش لله، حاش لله ما هذا بشرا إن هذا إلا ملك كريم. جواب ما دیُتمُت تۄہہِ کٲنٛسہِ باقٕے؟ یہِ چھُ اندگامٕکۍ جواب دِوان۔ تُہۍ کَتہِ چھِو دِوان کٲنٛسہِ باقٕے جواب؟ تۄہہِ دیُت نہٕ کانٛہہ جوابٕے۔ یِم چھِ اندگامٕکۍ، گُرویٹٕکۍ آمٕتۍ، ترٛیگامٕکۍ آمٕتۍ، ٹُکرپورِکۍ آمٕتۍ، اِشگامٕکۍ آمٕتۍ، یِمے دِوان جواب۔ تُہۍ چھِو نہٕ جوابٕے دِوان۔ ؤلِو، ؤلِو، یاد پاوو۔ مہ دِیِو جواب۔ اتھ منٛز کیٛاہ چھُ یِمن آیتن منٛز؟ فرماوان، ییٚلہِ زلیخاہن بوٗز، یِم مصرٕچہِ خواتیٖن چھِ مےٚ پامہٕ دِوان، یہِ ہسا چھُ غلامس سۭتۍ محبت کران۔ تہٕ زلیخاہن سجٲو اکھ مجلس، اکھ بیٹھک، تہٕ یہِ سجٲیِن پھل، فروٹ، میوٕ وغیرہ، شرٛاپٕچ وغیرہ، پلیٹ تھٲیِن برونٛٹھ کنہِ۔ تہٕ یِمن تمام سہیلین کٔرٕن دعوت، مستوراتن کٔرٕن دعوت۔ یوسف علیہ السلام ٲسۍ دِوان نقاب۔ کیٛاہ ٲسۍ دِوان؟ نقاب۔ نقاب ٲسۍ تھاوان یوسف علیہ السلام، نقاب۔ تِم ٲسۍ نقاب تھاوان۔ زلیخاہن کوٚر عرض یوسف علیہ السلامس، تُہۍ نِیِو حظ یپٲرۍ بیٖٹھۍ کِنۍ تشریف، ییٚتٮ۪ن نہ یِم بِہِتھ آسہٕ، تہٕ یہِ نقاب تُلۍزیو تھوڑا تھوٚد۔ فرمان یوسف علیہ السلامن ہٹوو نقاب، تہٕ یِم چھِنہ مٮ۪وٕ ژٹان، یِمن کوکُن پیٚیہِ نظر؟ حسنِ، حسنِ۔ فرمان یِمن اتھ کُن نظر پیٚیہِ، یِمو کیٛاہ لٲگۍ ژٹٕنۍ؟ اتھٕ لٲگۍ یِمو ژٹٕنۍ۔ دگ کٔرنکھا؟ دپان نہ حظ، اتھٕ ژھٮ۪ننس کرِ نہٕ دگٕے۔ ہاں؟ شاباش، ییٚمۍ ووٚن جواب ییٚمہِ بٲے۔ بیٚیہِ ووٚن ریاض صٲبن۔ دگ کٔرنکھ، مگر توجہ اوسُکھ حسنس کُن۔ دگ، مگر توجہ کوکُن؟ وٕچھِو، خاتوٗن چھِ آسان مردٕ سٕنٛدِ کھۄتہٕ کمزورٕے، دِلہٕ کِنۍ تہِ، ذہنہٕ کِنۍ تہِ تہٕ جسمہٕ کِنۍ تہِ۔ پانے ژٔٹۍ نہٕ یِمو اتھٕ، یِمن ژھیٚنۍ۔ کیٛازِ ژھیٚنِکھ؟ یہِ اوس نہ حُسنُے تیُتھُے۔ ییٚمہِ ساتہٕ حُسنس کُن نظر پیٚیہِ کنٹِنیو، یِم گٔے حیرتس منٛز، حیرت در حیرت۔ بۄنہٕ چھِ اتھٕ ژھٮ۪نان، دگ تہِ کٔرٕن، مگر بُتھِ کنہِ یُس یہِ حُسنِ یوسفٕچ مُشُک چھُ، أمۍ مُشکن تھوٚو نہٕ یِمن ہٮ۪س کینٛہہ۔ یِتھ پٲٹھۍ پیشنٹس آپریشن تھیٹرس منٛز چھِ ژانان، اللہ پاک کٔرِن بٮ۪مارن شفا، تٔمِس چھِ انجیکشن کران یا مُشُک دِوان، تٔمِس چھِ دگ آسان، مگر مُشکہٕ سۭتۍ چھَنہٕ تٔمِس باسان۔ تٔمِس چھِ دگ آسان، مگر انجیکشن کہِ اثرٕ سۭتۍ چھَنہٕ تٔمِس دگ باسان۔ یِتھے پٲٹھۍ کٔرٕن مصرٕچٮ۪ن خواتیٖنن تہِ دگ، مگر توجہ کوکُن اوس؟ حُسنِ۔ فرماوان حضرت اسماعیل حقی علیہ رحمہ، ییٚلہِ مےٚ یہِ آیت پٔر، مےٚ آو سمجھ اتھ کیٛاہ چھُ جواب۔ فرمووُن، مےٚ آو سمجھ، ییٚلہِ أکِس مومنس روح چھُ نیران، تٔمِس چھِ سختی ضروٗر یِوان، ایذا چھُس واتان، مگر ییٚلہِ تٔمِس یارٕ سُنٛد جلوٕ چھُ برونٛٹھ کنہِ آسان، تٔمِس چھَنہٕ سۄ سختی باسنٕے۔ تکبیر! اللہ اکبر! رسالت! یا رسول اللہ! تھٲیِو وۄنۍ نظر، کٔمۍ سُنٛد جلوٕ؟ ؤنِو بڑِ۔ گوٚو نا کلیئر؟ گوٚو نا کلیئر؟ وٕچھِو وۄنۍ۔ شہید چھُ گردن ژٹان اکہِ لٹہِ خدایہِ سٕنٛزِ وتہِ منٛز۔ کٔژِ لٹہِ؟ اکہِ لٹہِ۔ کتھ منٛز؟ خدایہِ سٕنٛزِ وتہِ منٛز۔ گردن چھِ ژھٮ۪نان اَکہِ سایڈٕ، بیٚیہِ سایڈٕ چھُ گژھان یار سُنٛد جلوٕ کھڑا، سُہ جلوٕ چھُ تٔمِس تیُتھ زِندٕ بناوان۔ قرآن ونان موٚمُت یِنہٕ ونکھ۔ قرآن ونان یُتھ نہٕ موٚمُت گُمان کرکھ۔ یہِ شہیٖد کٔمۍ چیٖزن بنوو وۄنۍ زِندٕ؟ یار سٕنٛدۍ، اللہ پاک سٕنٛدۍ دیٖدارن، جلون۔ اہن حض۔ سمجھ آوا؟ اہن حض۔ گوٚو نا زِندٕ؟ چونکہ باقین امواتن کیازِ چھُنہٕ یہِ جلوٕ میلان؟ چونکہ یہِ چھُ خۄداے سٕنٛزِ وتہِ منٛز آسان درٛامُت۔ وتہِ منٛز نیٖرِتھ چھُ أمِس یہِ جلوٕ میلان، مٔرِتھ اکہِ لٹہِ۔ مٔرِتھ۔ ییٚمِس حضرت بابا عبداللہ ریشی صٲبس 24 گھنٹن اوس آسان جلوے جلوٕ۔ ییٚمِس اکہِ لٹہِ پیوٚو جلوٕ تہٕ تٔمِس مہٕ ؤنِو موٗدمُت۔ ییٚمِس جلوے یوت اوس آسان ژوٚوُنی پٔہرن، تٔمِس کِتھ پٲٹھۍ ؤنِو موٗدمُت؟ دٔپِو ہُہ گوٚو شہیٖد فی سبیل اللہ، یہِ گوٚو شہیٖد فی اللہ۔ شہیٖد فی سبیل اللہ تہٕ شہیٖد فی اللہ چھِ فرق۔ شہیٖد اوس خۄداے سٕنٛز وَتھ ژھانٛڈان، تٔمۍ سٕنٛزِ وَتہِ منٛز گژھ شہیٖد۔ حضرت بابا عبداللہ ریشی صٲب اوس نہٕ وَتھ ژھانٛڈان کینٛہہ، یہِ اوس خۄدایَس ژھانٛڈان۔ تۄہہِ سمجھ آیوا کَتھ؟ تۄہہِ سمجھ آیوا کَتھ؟ تۄہہِ سمجھ آیوا کَتھ؟ بوٗزِو، بہٕ دِمو اَتھ ریفرنس۔ ریفرنس دِمو۔ ترمذی چھا ییٚتٮ۪ن؟ ترمذی۔ ترمذی چھا؟ فونس منٛز چھا؟ فونس منٛز چھا ترمذی؟ ابواب الدعوات چھُنہ ترمذیس منٛز؟ نہ، عربی۔ أکِس درٛاو، أکِس درٛاو۔ یَتھ منٛز کَڑ۔ حدیث۔ مواصلات، عیدین، سفر، زکوٰۃ، روزٕ، حج، جوان، مقابلہ، طلاق، دیت، حدود، صفات، نذر، جہاد، بوٗزِو حض، بہٕ حض بوزناوو تۄہہِ حدیث۔ اگر سُہ واضح شہیٖدس کھۄتہٕ چھُ یِہوٚے تھوٚد۔ حدیث وَنو۔ مگر مہربٲنی تہٕ مہربٲنی کٔرِتھ حدیث کٔرۍزیو سمجھنٕچ۔ اوٚتام آوا تۄہہِ سمجھ شہیٖد کَمہِ سۭتۍ چھُ زِندٕ گژھان؟ اہن حض۔ کَتھ کٔرِو۔ اہن حض۔ مےٚ اوس نہٕ یہِ ذہنَس منٛز کینٛہہ، بہٕ پَرٕ یہِ حدیث پاک ییٚتٮ۪ن۔ اللہ، مےٚ اوس نہٕ یہِ پتہ کینٛہہ، چوٗنٛکہِ وۄنۍ آو مےٚ ذہنَس منٛز تہٕ وۄنۍ ہیوٚت ییٚمِس یارَس موبایل، بوٗزِو، یہِ چھُ ترمذیَس منٛز۔ کَتھ منٛز؟ یہِ چھُنہٕ موضوع حدیث کینٛہہ، من گھڑت چھُنہٕ یہِ کینٛہہ۔ وارٕ بوٗزِو۔ حدیثس چھُ روایت کران حضرت ابو سعید خدری۔ کھٔژٕو نہٕ؟ نہ۔ وٕچھ کیٛاہ فرماوان۔ فرمان، ان رسول اللہ صلی اللہ علیہ وسلم سئل، پرٛژھنہٕ آو جناب رسول اللہ۔ سٲنِس نبی صٲبس آو۔ اما کیٛاہ؟ پرٛژھنہٕ آو، ای العباد افضل درجۃ عند اللہ یوم القیامۃ؟ ٹاٹھۍ نبی، قیامت دۄہ کُس گژھِ خۄداے سٕنٛدیو بندو منٛز ساروی کھۄتہٕ تھٔدِس درجس پٮ۪ٹھ؟ سبحان اللہ۔ قیامت دۄہ کُس گژھِ ساروی کھۄتہٕ تھٔدِس؟ کمن آو پرٛژھنہٕ؟ نبی پاک صلی اللہ علیہ وسلم۔ قال الذاكرون الله كثيرا۔ نبی لولاکو فرمووُس، ذکر کرن وٲلۍ۔ ذکر کرن وٲلۍ۔ یِم ذکر آسن اللہ پاک سٕنٛز زیادٕ کران۔ قلت یا رسول اللہ، مےٚ کوٚرمس واپس عرض، ٹاٹھہِ نبی، ومن الغازی فی سبیل اللہ، یُس مُجٲہِد جہادس درٛاو، جنگ لوٚڑُن تورٕ آو، جنگ زیٖنِتھ۔ سٕنٛدِ کھۄتہٕ تہِ افضل؟ تٔمۍ سٕنٛدِ کھۄتہٕ تہِ افضل ذِکر کرن وول؟ قال لو ضرب بسيفه في الكفار والمشركين۔ فرمونس، اگر مجاہد کافرن تہٕ مشرکینن منٛز تلوار چلایہِ، حتى ينكسر ويقتضب دما، تٔمۍ سٕنٛز تلوار یا تٔمۍ سُنٛد پان، تلوار پھٕٹہِ، تٔمۍ سٕنٛز تلوار یا تٔمۍ سُنٛد پان یی خوٗنہٕ سۭتۍ بٔرِتھ، لكان الذاكرون الله كثيرا أفضل منه درجة۔ ییٚمِس مُجٲہِدس پان تہٕ تلوار آیہِ خوٗنہٕ سۭتۍ بٔرِتھ، تاجدار فرمان، تٔمۍ سٕنٛدِ کھۄتہٕ تھوٚد تہِ گژھِ ذِکر کرن وولُے۔ تٔمۍ سٕنٛدِ کھۄتہٕ تھوٚد تہِ گژھِ۔ وۄنۍ دٔپِو تُہۍ، یہِ چھا یہِ ذِکِر 10 مِنٹَن کوٚر سبحان اللہ؟ نہ، نہ۔ یہِ چھُ ذِکِر اللہ تہٕ ہو ہو۔ چھُم درمنٕے، بہٕ کیٛاہ وَنَے، مے گوٚو ظہوٗر۔ یہِ چھُ 24 گھنٹن ذِکِر، اَتھ چھُنہٕ تھکھٕے۔ شاباش، اَتھ چھُنہٕ۔ یِہوٚے ذِکِر کیٛاہ کٔر حضرت بابا عبداللہ ریشی صٲب؟ وٕچھوا ییٚتہِ؟ تَمے ییٚمہِ ساتہٕ مُجٲہِد سٕنٛدِ کھۄتہٕ تہِ گوٚو اعلیٰ درجس پٮ۪ٹھ فٲیِز۔ تَمے چھُ شہیٖدس میلان جلوٕ اَکہِ لٹہِ۔ حضرت بابا عبداللہ ریشی صٲبس چھُ جلوٕ برونٛٹھ کَنہِ ہمیشہِ۔ بوٗزِو۔ حالت اہل الحقیقہ مع اللہ تعالیٰ چھِ کتاب لیٚچھمٕژ از برونٛٹھ 900 ؤری سید احمد الرفاعی علیہ رحمہ۔ اتھ منٛز چھِ یِم اکھ واقعہ لیکھان، أکِس بُزرگس ٲسۍ، أکِس جوانس ٲسۍ لایان شُرۍ کنہِ۔ ٲسۍ لایان کنہِ۔ أمۍ ووٚن یِمن جوانن، "تُہۍ کیٛازِ لایان أمِس کنہِ؟" یِمو ووٚنُس واپس، "یہِ حظ چھُ ڈوٚلمُت۔" یہِ دَپان، "بہٕ چھُسن خۄداے وٕچھان۔" یہِ دَپان، "بہٕ چھُسن خۄداے وٕچھان۔" یہِ بُزرگ دوریو، أمۍ فرموو أمِس بُزرگس، یُس وۄنۍ جوان بُزرگ اوس، جوان بُزرگ مطلب گوٚو، تٔمِس ٲس بُزرگی علمٕچ، عملہِ ہٕنٛز، اخلاصٕچ، تقوہٕچ، روحٲنیتٕچ۔ أمۍ ووٚن أمِس، "کیٛاہ حظ، تُہۍ چھِو نا خۄداے وٕچھان؟" فرمووُس، "ژٕ چھُکھ دَپان خۄداے چھا نا وٕچھان؟" خۄداے وٕچھنُک مطلب یِنہٕ تُہۍ نِیِو خۄداے مطلب دیٖدار نہ، جلوٕ حظ جلوٕ۔ کیٛاہ؟ جلوٕ۔ جلوٕ پیوٚن، پرتو پیوٚن، پرتو۔ أمۍ فرمونَس واپس، تُہۍ چھِو حظ وَنان مےٚ ژٕ چھُکھ خۄداے سُنٛد جلوٕ وٕچھان؟ اگر مےٚ أکِس سیکنڈس سُہ جلوٕ پانس نِش دوٗر گژھِ، بہٕ چھُس نہٕ پنُن پان مُسلمانٕے سمجھان۔ بہٕ چھُس نہٕ پنُن پان مُسلمانٕے سمجھان۔ 900 ؤری برونٛٹھ آمٕژ حالت اہل الحقیقہ مع اللہ تعالیٰ کِتاب لیکھنہٕ۔ گوٚو اَمہِ سۭتۍ ثٲبِت، یُس مےٚ یہِ 20 مِنٹہِ کم نَیہِ پٮ۪ٹھ گُفتگوٗ کٔر یِمن 20 مِنٹن، 20 مِنٹن کوٚر مےٚ تۄہہِ عرض اَکہِ گنٹُک، 1.5 گنٹُک بیان۔ کہِ شہیٖد چھُ زِندٕ، تٔمِس چھُ کیٛاہ میلان؟ جلوٕ۔ کیٛاہ میلان؟ تٔمِس چھُ میلان اَکہِ لٹہِ جلوٕ تہٕ سُہ چھُ ہمیشہٕ خٲطرٕ زِندٕ۔ ؤلیَس چھُ میلان جلوٕ ہمیشہٕ۔ شاباش، ؤلیَس چھُ جلوٕ میلان۔ ؤلی کیُتھ زِندٕ آسہِ؟ نہ کتھ کٔرِو۔ ؤلی کیُتھ زِندٕ آسہِ؟ اللہ رب العزت دِیِن اَسہِ اہل اللہ ہٕنٛز یژھ، اہل اللہ ہٕنٛز پژھ، اہل اللہ ہٕنٛدِس نقشِ قدمس پٮ۪ٹھ دِیِن توفیق، اہل اللہ ہٕنٛز سایہِ کٔرِن عطا۔ وما علينا إلا البلاغ۔ یا نبی۔